عليكم ورحمة الله وبركاته. جزاكم الله. نحمده ونصلي ونسلم على سيدنا محمد صلى الله عليه وسلم، رسوله الكريم الأمين. أما بعد، قال الله عز وجل في القرآن الكريم، أستعيذ بالله السميع العليم من الشيطان الرجيم. رب أعوذ بك من همزات الشياطين وأعوذ بك رب أن يحضرون. بسم الله الرحمن الرحيم. إنه من سليمان وإنه بسم الله الرحمن الرحيم. صدق الله تعالى وصدق رسوله النبي الكريم الأمين، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد وأصحاب سيدنا ومولانا محمد بعدد كل ذرة ألف ألف مرة وبارك وسلم عليهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. معزز بزرگو، محترم بھائیو، اللہ رب العزت سٕنٛدِ توفیٖقہٕ سۭتۍ چھُ آز اسہِ درسِ قرآنٕچ ترٛیٚیِم مجلس۔ تۄہہِ چھِ پانس پتہ، مےٚ کریو تۄہہِ عرض، اسلٲمی آدابِ معاشرتس منٛز چھُ یہِ ادب اسہِ دیُتمُت جناب رسول اللہ صلی اللہ علیہ وسلمو، کہِ ییٚلہِ تہِ کانٛہہ کٲم أسۍ کرو، سۄ کرو بسم اللہ الرحمن الرحیم سۭتۍ شروع۔ مےٚ کریو تۄہہِ عرض، یُس اسہِ یہِ درسِ قرآنُک سلسلہٕ چھُ، أسۍ تہِ کرو یہِ بسم اللہ الرحمن الرحیم سۭتۍ شروع۔ یعنی اللہ پاک سٕنٛدِ نامہِ پاکہٕ سۭتۍ۔ لفظن پٮ۪ٹھ گژھِ غور کرُن۔ أسۍ چھِنہٕ ونان أسۍ کرو اللہ پاک سٕنٛدِ سۭتۍ شروع۔ أسۍ چھِ ونان اللہ پاک سٕنٛدِ نامہِ پاک سۭتۍ کرو شروع۔ یہِ گژھِ آسُن دِلس منٛز صرف یادِ اللہ۔ ییٚمہِ ساتہٕ دِلس منٛز اللہ پاک سٕنٛز یاد آسہِ، صوٗرتن، یعنی زبٲنۍ پٮ۪ٹھ تہِ آسہِ اللہ پاک سُنٛد نامہِ پاک۔ یِہوٚے گوٚو صوٗرتن تہِ اللہ پاک سٕنٛدِ نامہِ پاک سۭتۍ شروع کرُن، یِہوٚے گوٚو حقیٖقتن تہِ اللہ پاک سٕنٛدِ نامہِ پاک سۭتۍ شروع کرُن۔ چوٗنٛکہِ مےٚ کریو عرض، أسۍ کرو بسم اللہ الرحمن الرحیم سمجھنٕچ کوٗشِش۔ تہٕ زٕ درس گٔے الحمدللہ۔ آز چھِ اُمید، آز کرو أسۍ بسم اللہ الرحمن الرحیم اتھ پٮ۪ٹھ مکمل ما گژھِ یہِ؟ مکمل گژھِ نہٕ۔ بسم اللہ الرحمن الرحیم۔ اگر أتھۍ پٮ۪ٹھ یہِ علماء کرامو کتابن اندر، تفاسیرن اندر لیوٗکھمُت چھُ، اگر تہِ سورُے کرو بیان، تیٚلہِ چھِ بسم اللہ الرحمن الرحیم بیان کرنہٕ خٲطرٕ عمر کم۔ عمر چھنہٕ کٲفی، امہِ خٲطرٕ چھِ تیٚلہِ عمر کم۔ یُس سانہِ خٲطرٕ وٕنکیٚنس ضروٗری چھُ، یِم کینٛہہ چیٖز مےٚ پٔتمٮ۪ن دۄن مجلسن منٛز ضروٗری چیٖز عرض کٔرۍ، از تہِ کرو أسۍ بسم اللہ الرحمن الرحیم مس متعلق ضروٗری کینٛہہ چیٖز عرض۔ مےٚ کریو عرض تۄہہِ، اتھ منٛز چھُ با، ٹھیٖک چھا؟ پتہٕ چھُ اتھ منٛز اسم، الف چھُنہٕ کینٛہہ، الف گوٚو نا حذف، الف پیوٚو، با رلیو سیٖنس سۭتۍ، نتہٕ چھُ یہِ اسم، ٹھیٖک چھا؟ با رلیو سیٖنس سۭتۍ، گوٚو اکھ چھُ اتھ منٛز با، بیٚیہِ چھُ اتھ منٛز اسم، بیٚیہِ چھُ اتھ منٛز اللہ جل شانہ جل ذکرہ، بیٚیہِ چھُ اتھ منٛز الرحمن، بیٚیہِ چھُ اتھ منٛز الرحیم۔ یُس یہِ با چھُ، مےٚ کریو عرض، باہس متعلق چھِ علماء لیکھان، باہس چھِ 30 معنی۔ تۄہہِ آسہِ یاد، یُس یہِ بسم اللہ الرحمن الرحیمُک مقام چھُ، اتتھس چھِ علماء کران امہِ مقام کہِ مناسبتہٕ ترٛےٚ معنی بیان۔ کٔژ معنی؟ ترٛےٚ معنی۔ اکھ معنی گوٚو، یہِ ہسا چھُ بایہِ مصاحبت۔ بیٛاکھ معنی گوٚو، یہِ ہسا چھُ بایہِ استعانت۔ بیٛاکھ معنی چھُ، یہِ ہسا چھُ بایہِ تبرک۔ ییٚمہِ ساتہٕ أسۍ یہِ بایہِ استعانت نِمو، تَمہِ ساتہٕ چھُ اکھ معنی، بایہِ مصاحبت نِمو، تَمہِ ساتہٕ چھُ بیٛاکھ معنی، بایہِ تبرک نِمو، تَمہِ ساتہٕ چھُ بیٛاکھ معنی۔ گۄڈٕنٮ۪تھ نِمو أسۍ بایہِ مصاحبت، یعنی صاحب، صاحب چھِ وَنان ساتھیَس۔ بایہِ مصاحبت کیٛاہ گوٚو؟ اللہ پاک کے نام پاک کے ساتھ۔ کٲشرِس منٛز اللہ پاک سٕنٛدِ نامہِ پاکہٕ سۭتۍ۔ ٹھیٖک چھا؟ چھُس بہٕ کانٛہہ کٲم کران شروٗع۔ اللہ پاک سٕنٛدِ نامہِ پاکہٕ سۭتۍ چھُس بہٕ کھٮ۪وان۔ اللہ پاک سٕنٛدِ نامہِ پاکہٕ سۭتۍ کرٕ بہٕ سفر۔ ٹھیٖک چھا؟ وٕچھِو، أسۍ کِتھ پٲٹھۍ کرو یہِ سمجھنٕچ کوٗشِش۔ کِتھ پٲٹھۍ چھُ، مےٚ کریو پٔتمہِ لٹہِ عرض، اتٮ۪ن کیازِ چھُنہٕ الف؟ اتٮ۪ن کیٛاہ چھُ؟ با۔ اور باہس چھنہٕ فتح زبر، باہس چھِ کسرہ زیر۔ اور باہس یُس نۄقطہٕ چھُ، سُہ چھُنہٕ پیٚٹھۍ کِنۍ، سُہ چھُ باہس بٔنۍ کِنۍ نۄقطہٕ۔ ٹھیٖک چھا؟ مےٚ کریو تۄہہِ عرض، اتھ منٛز چھِ باہس منٛز ندامت، عٲجزی، انکسٲری۔ ٹھیٖک چھا؟ وٕچھِو وۄنۍ، بایہِ مصاحبتس منٛز تہِ چھُ یِہوٚے معنی نیران۔ کِتھ پٲٹھۍ؟ کھیوٚن چھُ کانٛہہ چیٖز مےٚ، بہٕ تُلہٕ تہٕ کھٮ۪مہٕ۔ پکُن چھُ مےٚ، سفر چھُ کرُن مےٚ، بہٕ وۄتھٕ تہٕ کرٕ سفر شروٗع۔ دیٖن کیٛاہ چھُ مےٚ ہیٚچھناوان؟ ییٚلہِ ژٕ کھیوٚن کرکھ شروٗع، ژٕ کرکھ بسم اللہ، بسم اللہ، ٹھیٖک چھا؟ اَمیُک مطلب گوٚو، بہٕ چھُس نہٕ کھٮ۪نٕچ، چٮ۪نٕچ، سفرٕچ یا کُنہِ کامہِ ہٕنٛز ذِکِر کران۔ بہٕ چھُس سیوٚدُے وَنان، اللہ پاک سٕنٛدِ نامہِ پاکہٕ سۭتۍ۔ گۄڈٕنٮ۪تھ چھُسَن بہٕ اَنان اللہ پاک سُنٛد نامہِ پاکُک ساتھ۔ سمجھ چھُوا یِوان؟ چھُس نا اَنان؟ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، یۄس بہٕ یہِ کٲم کَرٕ، چاہے کھٮ۪نچی کٲم ٲسِن، مےٚ منٛز چھُنہٕ یہِ طاقتٕے کہِ بہٕ ہٮ۪کہٕ کھٮ۪تھ۔ کیٛازِ؟ تُہۍ دٔپِو، نہ حظ، طاقتٕے چھُ۔ کۭتیٛاہ چھِ تِم، یِمو کھٮ۪ن چٮ۪نَس منٛز، نعمتَس منٛز اَتھٕ وول، أتھی رُکیو اَتھٕ۔ تۄہہِ چھا توجہ؟ گوٚو، یہِ اَتھٕ اوٚتتھَس واتناوُن، اَمہِ پَتہٕ نعمت تُلٕنۍ، ٲسَس تام واتناوٕنۍ، أتتھَس ہیٚکہِ ٲسَس نِش وٲتِتھ تہِ اَتھٕ معذوٗر گٔژھِتھ۔ کیٛازِ؟ قادر مطلق مالک چھُ اللہ پاک۔ طاقت چھُ سورُے کٔمِس؟ بایہِ مصاحبتُک مطلب گوٚو، اللہ پاک سٕنٛدِ نامہِ پاکہٕ سۭتۍ چھُس بہٕ چٮ۪وان۔ مےٚ اوس نہٕ یہِ چٮ۪نُک، یہِ دیُتُم اللہ پاکن۔ تۄہہِ چھا کتھ سمجھ یِوان؟ وٕچھِو تۄہہِ یِتھ پٲٹھۍ سمجھ۔ حافظ ابن القیم رحمہ اللہ چھِ لیکھان، فرماوان، یُس یہِ بسم اللہ برونٛٹھ چھِنہٕ أسۍ، اللہ پاک سٕنٛدِ نامہِ پاک برونٛٹھ چھِنہٕ أسۍ تَمہِ کامہِ ہٕنٛز ذِکِر کران، یۄس اَسہِ کٲم کَرٕنۍ چھِ اللہ پاک سٕنٛدِ نامہِ پاکہٕ سۭتۍ۔ أسۍ کیٛازِ چھِنہٕ ذِکِر کران؟ حافظ ابن القیم رحمہ اللہ لیکھان، فرماوان، ییٚمہِ ساتہٕ ہسا أسۍ نماز چھِ پران، أسۍ چھِ کران اللہ اکبر، اللہ پاک چھُ بوٚڑ۔ ٹھیٖک چھا؟ حافظ ابن القیم رحمہ اللہ لیکھان، کَمہِ نِش چھُ بوٚڑ؟ فرماوان، من کل شیء، پرٛٮ۪تھ کُنہِ چیٖزٕ نِش چھُ اللہ پاک اکبر۔ ٹھیٖک چھا؟ مگر أسۍ چھِنہٕ زبٲنۍ پٮ۪ٹھ اَنان من کل شیء، أسۍ چھِ صرف اَنان زبٲنۍ پٮ۪ٹھ اللہ اکبر۔ کیٛازِ چھِنہٕ اَنان؟ آسُن گوٚژھ اللہ اکبر من کل شیء، اللہ پاک چھُ بوٚڑ پرٛٮ۪تھ کُنہِ چیٖزٕ نِش۔ گوٚژھ نا آسُن یی، حقیٖقت تہِ چھِ یِہے۔ اللہ اکبر، اللہ پاک چھُ بوٚڑ۔ کَمہِ نِش چھُ بوٚڑ؟ پرٛٮ۪تھ کُنہِ چیٖزٕ نِش۔ مگر یہِ پرٛٮ۪تھ کُنہِ چیٖزٕ نِش چھِنہٕ أسۍ وَنان۔ کیٛازِ چھِنہٕ وَنان؟ حافظ ابن القیم رحمہ اللہ لیکھان، فرماوان، اَمہِ ساتہٕ گژھِ آسُن صرف أمِس دِلس منٛز یادِ اللہ، یادِ، تہٕ زبٲنۍ پٮ۪ٹھ گژھٮ۪س آسُن اللہ اکبر۔ ییٚمہِ نِشہِ یہِ اللہ پاک بوٚڑ چھُ، تہِ گژھِ نہٕ أمِس یادٕے آسُن۔ تہِ گژھِ نہٕ أمِس، أمِس گژھِ یاد آسُن صرف اللہ جل شانہ جل ذکرہ۔ أمِس گژھِ دِل آسُن پُر یادِ حق سۭتۍ۔ ٹھیٖک چھا؟ اَمیُک مطلب کیٛاہ گوٚو؟ یہِ چھُ کھٮ۪وان، یہِ چھُ چٮ۪وان، یہِ چھُ پکان، یہِ چھُ سفر کران، مگر دِلُک توجہ کوکُن چھُ؟ ؤنِو۔ یہِ چھُنہ وننٕے صرف چھُ اللہ۔ أمۍ ووٚن نہ بسم اللہ۔ ییٚلہِ أمۍ بسم اللہ ووٚن، أمۍ دوٚپ، اللہ پاک سٕنٛدِ نامہِ پاکہٕ سۭتۍ۔ بُتھِ یہِ أمِس کرُن چھُنہ، تہِ پکنایہِ سورُے اللہ پاک۔ تۄہہِ چھا توجہ؟ تہٕ أمِس نِش روٗزا وۄنۍ کٲم، سفر، کھیوٚن چیوٚن، دُنیا، کِنہٕ أمِس نِش روٗد وۄنۍ صرف اللہ؟ یہِ تہِ چھِ صوٗفیا ونان۔ صوٗفیا کیٛاہ چھِ ونان؟ تِم چھِ دَپان دَس با کار۔ تِم کیٛاہ چھِ وَنان؟ صرف اللہ، صرف۔ تِم چھِ صرف اللہ وٕچھان، جل شانہ، جل ذکرہ۔ سمجھ آوا؟ وٕچھِو، ییٚلہِ أمۍ ووٚن نا اللہ تعالیٰ سٕنٛدِ نامہِ پاکہٕ سۭتۍ، گوٚو أمۍ کوٚر اقرار، بہٕ نہ ہٮ۪کہٕ نہٕ یہِ کٲمٕے شروٗع کٔرِتھ۔ بہٕ ہٮ۪کہٕ نہٕ اَمہِ کامہِ ہُنٛد ابتداہٕے کٔرِتھ۔ ٹھیٖک چھا؟ کۭژاہ کامہِ چھِ تِم أسۍ سونٛچان، أسۍ کَرو پگاہ یِتھ پٲٹھۍ، مگر پَتہٕ چھِنہٕ ہٮ۪کان پگاہ کٔرِتھ۔ کُس چھُ سُہ ییٚمۍ سٲنۍ پلاننگ فیل کٔر؟ اللہ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ گوٚو امیُک مطلب، یہِ کٲم شروٗع کرنہٕ خٲطرٕ گژھِ آسُن أمِس ساتھ اللہ پاک سُنٛد۔ ادٕ کرِ شروٗع۔ کٔرٕن نا شروٗع؟ بیٛاکھ معنی چھُ باہس بایہِ استعانت۔ بایہِ، تَمیُک مطلب کیٛاہ گوٚو؟ استعانت گوٚو مدد۔ اللہ پاک کے نام پاک کی مدد سے۔ اَسہِ کٔر مثال شروٗع بتہٕ کھٮ۪نٕچ کٲم۔ یہِ شروٗع کٔمۍ دیُت اَسہِ کرنہٕ؟ اَمیُک معنی چھُ بایہِ مصاحبتس منٛز۔ وۄنۍ چھُنہ اَسہِ یہِ کٲم اَنٛد واتناونہٕ خٲطرٕ مدد ضروٗرت۔ یہِ نہٕ کینٛہہ، شروٗعٕے یٲژ کٔر کٲم، اَسہِ کوٚر سفر شروٗع، أسۍ درٛاے حجس۔ بسم اللہ۔ یہِ سفر کٔمۍ سٕنٛدِ ساتہٕ سۭتۍ کوٚر اَسہِ شروٗع؟ جل شانہ۔ وۄنۍ چھُنہ اَسہِ یہِ سفر، سفرِ حج اَنٛدس واتناوُن۔ فرماوُن بایہِ مصاحبت گوٚو یہِ سفر اَنٛد واتناونہٕ خٲطرٕ، یہِ کٲم اَنٛد واتناونہٕ خٲطرٕ تہِ چھُ اللہ پاک سُنٛد مدد ضروٗری۔ اَتہِ تہِ کیٛاہ آو؟ شروٗع کرنہٕ وِزِ تہِ اللہ پاک سُنٛد ساتھ، کٲم کران کران اَنٛد واتناونہٕ خٲطرٕ اللہ پاک سُنٛد مدد۔ ترٛیٚیِم چیٖز چھُ بایہِ تبرُک۔ بایہِ، مُمکِن چھُ کھٮ۪تھ چٮ۪تھ ہیٚکہِ اِنسان بٮ۪مار تہِ گٔژھِتھ، مُمکِن چھُ یہِ ہیٚکہِ واپس تہِ یِتھ۔ صحیح چھا؟ ییٚلہِ أمۍ ووٚن بسم اللہ، بایہِ تبرُک، بایہِ، أمِس اوس اللہ پاک سُنٛد ساتھ ضروٗرت کٲم شروٗع کرنہٕ وِزِ، سۄ کٔر أمۍ اللہ پاک سٕنٛدِ ساتھ سۭتۍ شروٗع۔ أمِس اوس اللہ پاک سُنٛد مدد ضروٗرت اَنٛد واتناونہٕ خٲطرٕ، سُہ مونٛگ أمۍ مدد۔ وۄنۍ گژھِ أمِس اَمہِ کامہِ منٛز پھل نیرُن، رٕتۍ نتٲیج نیرٕنۍ۔ تَمہِ خٲطرٕ گوٚو بایہِ تبرُک، بسم اللہ، اللہ پاک کے نام پاک کی برکت سے۔ سمجھ آوا کینٛہہ؟ سٔنِو تُہۍ وۄنۍ یِمنٕے ترٛٮ۪ن معناہن۔ آز اوس اَسہِ درسِ قرآن کرُن شروٗع۔ کٔمۍ سٕنٛدِ ساتہٕ سۭتۍ کوٚر شروٗع؟ گوٚو بایہِ مصاحبت۔ یہِ درسِ قرآن اَنٛد واتناونہٕ خٲطرٕ چھُ اَسہِ مدد ضروٗرت۔ کٔمۍ سُنٛد؟ اللہ پاک سُنٛد۔ گوٚو بایہِ استعانت۔ یہِ درس اَنٛد وٲتِتھ گژھِ اَسہِ انقلاب پٲدٕ گژھُن سانٮ۪ن دِلن منٛز، سانٮ۪ن زندگین منٛز۔ تَمہِ خٲطرٕ چھِ اَسہِ برکت ضروٗرت۔ کٔمۍ سٕنٛز؟ سُہ گوٚو بایہِ تبرُک۔ یِہوٚے گوٚو بسم اللہ۔ یہِ گوٚو با۔ کیٛاہ گوٚو؟ یہِ اللہ پاک سٕنٛدِ نامہِ پاکُک ساتھ اللہ پاک سٕنٛدِ نامہِ پاکُک مدد، اللہ پاک سٕنٛدِ نامہِ پاکٕچ برکت، یہِ چھِ پرٛٮ۪تھ تٔمِس فردس میلان، ییٚمِس فردس بازیر بہِ ندامت آسہِ، ییٚمِس نہٕ دِلس منٛز یہِ آسہِ کینٛہہ، مےٚ منٛز چھُ طاقت، بہٕ کرٕ، بہٕ ہٮ۪کہٕ کٔرِتھ۔ تَمے وٕچھِو تُہۍ، دعویٰ چھُنہٕ اللہ تعالیٰ ہس پسنٛد، دعویٰ چھُنہٕ سُہ پسنٛدٕے کران۔ مےٚ کوٚر اَکہِ دۄہ دعویٰ، بہٕ ہسا دِمہٕ 11,000 رۄپیہِ انعامہٕ تٔمِس، یُس یہِ میون مسلہٕ ہیٚکہِ غلط ثٲبت کٔرِتھ۔ تَمہِ دۄہ چھُ مےٚ دعویٰ کوٚرمُت، از تام چھُس بہٕ اللہ پاکس مدد منٛگان تہٕ زبان رچھان، میانہِ زبٲنۍ گوٚژھ نہٕ دعویٰ نیرُن۔ کیازِ؟ فقیٖرن فرمو، سون مشرب چھُنہٕ دعویٰ کرُن۔ دعویٰ چھُیی نہٕ۔ دعویٰ مطلب کیٛاہ گوٚو؟ بہٕ چھُسٕے نہٕ۔ بتہٕ کھیوٚن اوس شروٗع کرُن، مےٚ ہیوٚک نہٕ کٔرِتھٕے۔ بایہِ مصاحبت، اللہ پاک سٕنٛدِ نامہِ پاکُک ساتھ۔ بتہٕ کھیوٚن اوس اَنٛد واتناوُن، بہٕ ہٮ۪کہٕ نہٕ واتنٲیتھٕے، مےٚ ہیوٚک نہٕ واتنٲیتھٕے، یوٚتام نہٕ اللہ پاک سٕنٛدِ نامہِ پاکُک مدد اوسُم۔ امہِ بتہٕ منٛزٕ، تریشہِ منٛزٕ، سِنہِ منٛزٕ اوس طاقت کڑُن۔ سُہ طاقت اوس مےٚ جسمس ضروٗرت، برکت۔ مےٚ ہیٚچ نہٕ یہِ برکتٕے حٲصِل کٔرِتھ، صرف اللہ پاک سٕنٛدِ نامہِ پاکہٕ کہِ برکتہٕ۔ کتھ آیوا سمجھ؟ یہِ گوٚو با۔ کیٛاہ گوٚو؟ با۔ مۄختصر کرٕ بہٕ سٲری یِم نُکتہٕ مےٚ جمع چھِ کٔرمٕتۍ، تِم کرٕ نہٕ بہٕ سٲری بیان کینٛہہ، بہٕ کرٕ مۄختصر عرض۔ با آوا سمجھ؟ وۄنۍ کرٕ بہٕ اتھ باہس متعلق تۄہہِ مزید اکھ چیٖز عرض۔ سُہ اکھ چیٖز عرض کرنہٕ برونٛٹھ کرٕ بہٕ تۄہہِ عرض، مےٚ کریو تۄہہِ عرض، اللہ پاکس چھُنہٕ دعویٰ کرُن پسنٛد۔ یہِ چھُنہٕ حظ اصوٗل، جناب، یہِ چھُنہ اصوٗل کہِ دُنیاہس منٛز ییٚلہِ موٗجوٗد آسہِ ظٲہِرس منٛز پیغمبر علیہ السلام، تٔمِس ہیوٗ اللہ پاکس پتہٕ آسہِ نہٕ دوٚیِم عٲلِم، یُتھ پیغمبر عٲلِم آسہِ علیہ السلام۔ یہِ چھُنہ اصوٗل؟ پیغمبرس گژھِ عقل تہِ آسٕنۍ ساروی کھۄتہٕ زیادٕ۔ پیغمبرس گژھِ علم تہِ آسُن۔ پیغمبرس گژھِ حُسن تہِ آسُن ساروی کھۄتہٕ زیادٕ۔ یِم چھِ شرٲیِط۔ موسیٰ علیہ السلام چھِ کلیم اللہ چھِ، رسول اللہ چھِ علیہ السلام، اولو العزم چھِ علیہ السلام، صاحب کتاب چھِ علیہ السلام۔ تِمو فرموو یُتُے، سوال کرن وٲلۍ کوٚر سوال، تُہنٛدِ کھۄتہٕ چھا کانٛہہ زیادٕ زانن وول؟ فرمونس نہ۔ یہِ چھُ بخاری شریفس منٛز۔ کتھ منٛز؟ تُہنٛدِ کھۄتہٕ چھا کانٛہہ زانن وول یُس تُہنٛدِ کھۄتہٕ زیادٕ آسہِ زانان؟ سیوٚدُے فرمونس نہ، میانہِ کھۄتہٕ چھُنہٕ کانٛہہ زانن وول۔ اللہ پاکن فرمونس، ولہٕ کر سفر، بہٕ کرناوتھ ژٕ پننٮ۪ن خزانن ہُنٛد سٲر، ژٕ وٕچھکھ کائنات کۭژاہ بٔڑ چھِ۔ اللہ پاکس گوٚو نہٕ یہِ گوارا کینٛہہ کہِ أمۍ کٔر علمس پانس کُن نسبت۔ أمِس اوس جواب ونُن، ہاں، ساروی کھۄتہٕ زیادٕ چھُ زانان ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکر۔ دعویٰ چھُنہٕ اللہ پاکس پسند۔ ییٚتھس ونہو بہٕ اکھ پننہِ دِلٕچ کتھ۔ سکوٗن چھِو نا یژھان؟ چھِو نا یژھان؟ سکوٗن خٲطرٕ چھُ ضروٗری، ضروٗری، زٕہٕنۍ مہٕ سمجھِو، زٕہٕنۍ مہٕ سمجھِو بہٕ ہٮ۪کہٕ کٔرِتھ کینٛہہ۔ ییٚمہِ ساتہٕ تٔمۍ سورُے مون اللہ جل شانہ جل ذکرہ۔ تۄہہِ چھا سمجھ یِوان؟ پتہٕ چھُ اللہ پاکٕے یِتھِس فردس پانے سیٚزر تہِ کران۔ اَمہِ پتہٕ یِمو أسۍ، یہِ درٛاو اَسہِ با منٛزٕ یہِ سبق۔ گوٚو سانہِ خٲطرٕ کیٛاہ سبق چھُ؟ أسۍ چھِنہٕ کِہیٖنۍ۔ تی درٛاوا سبق؟ وۄنۍ بوٗزِو تُہۍ، یُس یہِ با چھُنہ، اکھ تفسیٖر چھُ روح المعانی۔ روح المعانی تفسیٖر۔ تتھ منٛز چھُ درٕج آلوسی بغدادی علیہ رحمہ سٕنٛز، توجہ تھٲیزیو۔ تتھ منٛز چھُ درٕج، الف ہسا چھُ اللہ۔ الف چھُ اللہ۔ مےٚ کوٚر نا پٔتمہِ لٹہِ عرض، الف کیازِ چھُنہٕ اتہِ تھس گۄڈٕ؟ چونکہ الفس چھُ تکبر۔ متکبر چھُ ذاتِ پاکہِ حضرتِ کبریائی سجس۔ تٔمِس سجہِ تکبر، اسہِ سجہِ ندامت۔ اسہِ سجہِ ندامت۔ گوٚو الف چھُ اللہ۔ با کیٛاہ چھُ؟ تۄہہِ چھا کتھ توجہ یِوان؟ یہِ چھُ آلوسی بغدادی علیہ رحمان لیوٚکھمُت روح المعانیَس منٛز، اور یہِ چھُ لیوٚکھمُت علامہ غلام رسول سعیدی صٲبن تبیان القرآنس منٛز۔ مگر تِمو چھُ لیوٚکھمُت یہِ پانہٕ، تِمو تہِ چھُ لیوٚکھمُت کمہِ حوالہٕ؟ روح المعانی کہِ حوالہٕ۔ فرماوان، با ہسا چھُ شخص معین۔ معین شخص چھُ با۔ اللہس پتہٕ، یُس اللہ پاکنٕے أمۍ سُنٛد تعین کوٚر۔ فرماوان آلوسی بغدادی رحمہ اللہ، یہِ کُس چھُ؟ یُس یہِ شخص معین چھُ، یہِ کُس چھُ؟ یُس اللہ پاکنٕے ییٚمۍ سُنٛد تعین کوٚر۔ فرماوان، اتھ باہس منٛز چھُ اشارٕ جناب رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھا توجہ؟ فرماوان، باہس منٛز چھُ آقا علیہ الصلوۃ والسلامن کُن اشارٕ۔ غور کٔرۍزیو۔ فرماوان، یُس یہِ باہس کسرہ چھِ، زیر چھِ، یہِ چھُ نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدِس رحمتس کُن اشارٕ۔ کوکُن؟ رحمتس کُن۔ فرماوان، نبی رحمت صلی اللہ علیہ وسلمن یِم صفات اللہ پاکن عطا کٔرۍ، تِم چھِ سٲری عظیٖم۔ کیٛاہ چھِ؟ مگر تِمن تمام صفاتو منٛز چھُ آقا علیہ الصلوۃ والسلامن ہٕنٛدِس وجوٗدِ اقدسس منٛز صفت رحمتُک غلبہٕ۔ کمیُک؟ اتھ منٛز چھُ سانہِ خٲطرٕ تہِ سبق، سُہ کرٕ بہٕ عرض۔ صفت رحمتُک چھُ اتھ آقا علیہ الصلوۃ والسلام ہٕنٛدِس وجوٗدِ پاکس منٛز غلبہٕ، نتہٕ چھِ باقٕے صفات تہِ۔ یِتھ پٲٹھۍ اللہ پاکس چھِ صفات، قہر، جبر، چھُنہ؟ یِتھے پٲٹھۍ رحمت تہِ چھُنہ تٔمۍ سُنٛد صفت، غضب چھُنہ تٔمۍ سُنٛد صفت۔ حدیثس منٛز چھُ رحمتی وسعت غضبی، او کما قال۔ اللہ پاک فرماوان، غضب تہِ چھُ میونُے صفت، رحمت تہِ چھِ میٲنی صفت، مگر میانہِ رحمتُک صفت، میٲنۍ رحمت چھِ غضبہٕ کِس صفتس، یعنی غضبس پٮ۪ٹھ چھِ میٲنۍ رحمت وسیع۔ غضبس پٮ۪ٹھ چھِ میٲنۍ رحمت۔ تُہۍ وٕچھِو، بسم اللہ الرحمن، اتھ منٛز آو الرحمن، بیٚیہِ کیٛاہ آو؟ الرحیم۔ یِمن دۄشوٕنی ناون ہُنٛد مادٕ کیٛاہ چھُ؟ رحمت۔ رحمت منٛزٕے چھُ رحمان، رحمت منٛزٕے چھُ رحیم۔ ٹھیٖک چھا؟ وٕچھ کیٛاہ لیکھان آلوسی بغدادی علیہ رحمہ، فرماوان، امیُک مطلب گوٚو با، باہس منٛز چھُ اشارٕ مصطفیٰ علیہ الصلوۃ والسلامن کُن۔ تہٕ الرحمن الرحیم، یہِ چھِ اللہ پاک سٕنٛز رحمت۔ با گوٚو اشارٕ مصطفیٰ علیہ الصلوۃ والسلام۔ باہس تلہٕ کنہِ یۄس زیر چھِ، کسرہ چھِ، یہِ گٔے مصطفیٰ علیہ الصلوۃ والسلامن ہٕنٛز رحمت۔ فرماوان، قرآنِ مقدس شروع کرنہٕ برونٛٹھ سمجھِو یہِ سبق، کھوٗژِو مہٕ، کھوژنس پٮ۪ٹھ مہٕ کٔرِو خۄدایس سۭتۍ رشتہٕ قٲیِم۔ یہِ چھُ رحمتُک نبی، رحمان تہٕ رحیم خۄدایس کُن دعوت دِوان۔ کھوٗژِو مہٕ۔ تۄہہِ چھا توجہ؟ یہِ چھُ رحمت وول نبی صلی اللہ علیہ وسلم، رحمت وٲلِس اللہ پاکس کُن دعوت دِوان۔ بسم اللہ الرحمن الرحیم۔ با چھُس بہٕ عرض کران۔ قرآنِ مجید کٮ۪ن، آلوسی بغدادی علیہ رحمہ لیکھان، قرآنِ مجید کٮ۪ن 113 سورن چھُ لیکھِتھ پٮ۪ٹھ کنہِ بسم اللہ الرحمن الرحیم۔ أکِس سورس، سورۃ التوبہس، چھُنہٕ پٮ۪ٹھ کنہِ لیکھِتھ بسم اللہ الرحمن الرحیم، تتھ چھُ براءہ۔ چھا؟ برات چھُنہ؟ براءۃ من اللہ۔ باہس کیٛاہ چھُ پٮ۪ٹھ کنہِ؟ برات۔ گوٚو با زبر با، باہس چھُ زبر۔ 113 سورن چھُ بسم اللہ الرحمن الرحیم پٮ۪ٹھ کنہِ لیکھِتھ۔ بسم اللہ الرحمن الرحیمس چھُ گۄڈٕ با، باہس چھُ تلہٕ کنہِ زیر، باہس منٛز چھُ اشارٕ آقا علیہ الصلوۃ والسلامن کُن۔ زیر گٔے تِہنٛز رحمت۔ فرماوان آلوسی بغدادی علیہ رحمہ، قرآنِ مجید کٮ۪ن 113 سورن ہٕنٛدِس ڈٮ۪کس چھُ لیکھِتھ نبی سُنٛد جمال۔ 113 سورن۔ فرماوان، أکسٕے سورس منٛز چھُنہٕ بسم اللہ الرحمن الرحیم کینٛہہ، مگر سُہ سورٕ تہِ گوٚو با سۭتی شروع، مگر تتھ چھُ پٮ۪ٹھ کنہِ زبر۔ فرماوان، 113 سورن ہٕنٛدِس ڈٮ۪کس پٮ۪ٹھ چھُ تاجدار سُنٛد صلی اللہ علیہ وسلم جمال، أکسٕے سورتس منٛز چھُ گۄڈٕنیتھ جلال۔ یہِ گوٚو با۔ کیٛاہ گوٚو؟ با۔ تہٕ کٲفی چھُ باہس متعلق، کیٛازِ اگر مزید کرو تہٕ یہِ گژھِ با۔ تۄہہِ چھا توجہ؟ تہٕ ییٚتٮ۪ن پیٚیہِ مےٚ اکھ کتھ یاد، بہٕ کرٕ یہِ تۄہہِ سۭتۍ شیئر۔ یہِ چھِ المفردات چھےٚ نا، فی غریب القرآن، امام راغب اصفہانی علیہ رحمہ سٕنٛز قرآنِ مجیدٕچ ڈکشنری، 1000 ؤری برونٛٹھ آمٕژ لیکھنہٕ۔ امام غزالی علیہ رحمہ ٲسۍ تھاوان سۄ بغلس منٛز۔ پتہٕ ٲسۍ فرماوان، نیٖلِس آسمانس تلہٕ کنہِ چھنہٕ قرآنِ مجیدٕچ یِژھ ڈکشنری کانٛہہ۔ تٔتھۍ منٛز چھُ گۄڈٕنیتھ لیکھِتھ، تُہۍ تھٲیزیو توجہ، تٔتھۍ منٛز چھُ گۄڈٕنیتھ لیکھِتھ، قرآنس منٛز چھُنہ سورۃ الواقعہس منٛز، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، لا یمسہ الا المطہرون۔ قرآنِ مجیدس نسا ہیٚکہِ نہٕ چھُوِتھ، ٹچ ہیٚکہِ نہٕ کٔرِتھ کٕہٕنۍ، الا المطہرون، مگر پاک یِم آسن، تِمے یوت ہٮ۪کن قرآنِ مجیدس ٹچ کٔرِتھ۔ مےٚ چھَنہٕ کٕہٕنۍ تفسیٖر کَرٕنۍ وٕنکٮ۪س بیان، بہٕ کَرٕ صرف امام راغب اصفہانی علیہ رحمہ سٕنٛز کَتھ تۄہہِ عرض۔ تِم چھِ لیکھان، فرماوان، لا یمسہ، اَتٮ۪ن نسا چھُنہٕ یہِ مُراد کینٛہہ کہِ قرآنِ مجیدس ہیٚکہِ نہٕ چھُیتھٕے کانٛہہ پاکو بغٲر۔ دَپان، اگر نہٕ کانٛہہ پٲکی مانی، دیٖن آسہِ نہٕ ماننٕے، سُہ ہیٚکہِ نہٕ چھُیِتھ، ہیٚکہِ نہ تُلِتھ۔ غٲر مُسلِم اگر کانٛہہ آسہِ، تٔمِس چھَنہٕ پتہ، بیٚیہِ کیٛاہ پاک چھُ سُہ، بیٚیہِ کیٛاہ پاک چھُ سُہ۔ سُہ تُلہِ قرآنِ مجیٖد اَتھس کٮ۪تھ تھوٚد، ٹچ کوٚر نہٕ کِنہٕ نہ؟ امام راغب فرماوان، یہِ چھُیی نہٕ یہِ ٹچ۔ فرماوان علیہ رحمہ، فرماوان مس، چھُن۔ فرماوان قرآنِ مجیٖد کِس اصل معنی یُس چھُ، تتھ نسا ہیٚکہِ نہٕ چھُیتھٕے کانٛہہ۔ یعنی اتھ معنیس نِش ہیٚکہِ نہٕ وٲتتھٕے کانٛہہ، الا المطہرون، سوائے تِم یِہِنٛدۍ دِل پاک آسن۔ تِمنٕے یی امیُک معنی سمجھ۔ گٔژھِو واپس، مےٚ کیٛازِ کٔر یہِ کتھ تۄہہِ سۭتۍ شیئر؟ یہِ چھُنہ باہٕے اسہِ سمجھاوان، بایہِ مصاحبت، بایہِ استعانت، بایہِ تبرک۔ کیٛاہ سمجھاوان؟ دِلس منٛز مہٕ تھاو اللہ پاکس بغٲر۔ ییٚلہِ دِلہٕ منٛز سورُے درٛاو نٮ۪بر، اتہِ روٗد صرف اللہ، دِل گوٚو پاک۔ أتھۍ پاک دِلہٕ وٲلِس وجوٗدس چھِ قرآنِ مجیٖدٕکۍ اسرار کران اللہ پاک عطا۔ قرآنِ مجیٖدٕکۍ خواص، قرآنِ مجیٖدٕکۍ علوم، قرآنِ مجیٖدٕکۍ حکم، قرآنِ مجیٖدٕکۍ معارف۔ ییٚتھی یِیوٕ تۄہہِ سمجھ، تیٚلی ووٚن مُلکہِ شامٕکۍ مُفسِّرِ قرآنن سلطان صلاح الدین ایوبیس علیہ الرحمہ، پھلٲنۍ رٮ۪تس منٛز پھلٲنۍ دۄہ کٔرِو تُہۍ مسجد اقصیٰ فتح۔ تٔمِس مُفسِّرس آو پرٛژھنہٕ، ییٚلہِ پتہٕ مسجد اقصیٰ فتح تہِ گٔے اَمی دۄہ، اَمی رٮ۪تہٕ، اَمی دۄہ، بیٚیہِ اوس نہٕ فوج تیوٗتاہ کینٛہہ، طاقت اوس نہٕ ظٲہرس منٛز تیوٗتاہ کینٛہہ۔ ہے، ژےٚ کِتھ پٲٹھۍ ووٚنُتھ یہِ؟ یہِ گٔے غٲبٕچ خبر، مستقبلٕچ خبر۔ فرمونکھ، کٲنٛسے ؤنۍ نہٕ مےٚ، مےٚ کٔڑ قرآنِ مجیٖد منٛز۔ کمہِ منٛز؟ یِہوٚے تہِ گوٚو حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہما سُنٛد قول، "لو ضل عنی عقال بعیر لوجدتہ فی القرآن"۔ اگر مےٚ رز رایہِ اوٗنٹ سٕنٛز، بل، أسۍ چھِ وَنان عام، بہٕ ژھانٛڈن قرآنہٕ منٛز۔ أمۍ چھُنہٕ ووٚنمُت بہٕ ژھانٛڈن، أمۍ چھُ ووٚنمُت لوجدتہ، بہٕ لبن سۄ قرآنِ مجیٖد منٛزٕے۔ الاتقان فی علوم القرآنس منٛز لیکھان امام جلال الدین سیوطی علیہ رحمہ۔ بسم اللہ۔ کیٛاہ فرمو شیخ العالم علیہ رحمس پننہِ زوجہِ محترمہن؟ ییٚلہِ تٔمِس تہِ علمدار علیہ رحمہ نظر کٔر، تٔمۍ تہِ ووٚن بسم اللہ کٔرِتھ درٛایس گرے۔ یہِ گرٕ کتھ کوٚر تٔمۍ ناو، یہِ چھُنہٕ وٕنکیٚس موقعہٕ بہٕ کرٕ وضاحت، مگر تٔمۍ دوٚپ، ییٚلہِ بہٕ آیس، بہٕ آیس بسم اللہ سۭتی۔ بسم اللہ کٔرِتھ درٛایس گرے، بٕتھِ کیٛاہ الا اللہ بوٗزِتھ گٔیم ستھ۔ الرحمن الرحیم نِش کرتم سرے، شیخ بہٕ مرے تہٕ روزی کتھ۔ بسم اللہ الرحمن الرحیم۔ مےٚ ؤنۍتو، مےٚ چھُ یُتھ کیف تہٕ سرور، مےٚ ؤنۍتو، دِگرس تانۍ صرف پرُن بسم اللہ الرحمن الرحیم، بسم اللہ الرحمن الرحیم۔ أتھۍ منٛز چھُ سورُے۔ چھُنہ؟ أتھۍ منٛز چھُ سورُے۔ چشمہٕ وندہا علمدارس رحمتہ اللہ علیہ۔ تِمو فرمووُکھ، الف گوٚو، الف گوٚو اللہ۔ چھُنہ کُنُے؟ اولہٕ پٮ۪ٹھ ٲخٕر زوال نہٕ تس۔ دوٚپُن، بیٚیہِ گوٚو محمد رسول اللہ۔ قیامت شفاعت کرِ اُمتس۔ کس تفسیٖر پرِ علمدارن؟ نہ، روح المعانی چھِ از برونٛٹھ 170، 180 ؤری۔ علمدار چھُ 700 ؤری برونٛٹھ۔ یِہوٚے گوٚو، وَعَلَّمْنَاهُ مِن لَّدُنَّا عِلْمًا۔ یہِ چھِ تِمنٕے دِلن اللہ پاک چُنان، یِم دِل خٲلص گژھن تٔمۍ سٕنٛدِ محبت خٲطرٕ۔ پتہٕ چھُنہٕ پرٕ آسان کِہیٖنۍ۔ یہِ گوٚو با۔ وۄنۍ یِمو أسۍ اسمس پٮ۪ٹھ۔ ٹھیٖک چھا؟ کتھ پٮ۪ٹھ؟ گۄڈٕ کرٕ بہٕ تۄہہِ عرض، یہِ چھُنہٕ بے الف سین میٖم، بِاسمِ چھُنہٕ یہِ۔ یعنی اسم چھُنہ الف سین تہٕ میٖم، اتہِ چھُ سین تہٕ میٖمٕے یوت، الف ترٛووُکھ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ با کتھ سۭتۍ رلیو؟ سیٖنس سۭتۍ۔ بسمِ، بسمِ۔ الف گِریو۔ اتٮ۪س آو نہٕ ہمزہ تھاونہٕ، اتٮ۪س آو رلاونہٕ با کتھ سۭتۍ؟ سیٖنس سۭتۍ۔ مفتی محمد شفیع عثمانی رحمہ اللہ، تِم چھِ لیکھان معارف القرآنس منٛز، فرماوان، اَمے موٗجوٗب آو اَتھس ہمزہ گِراونہٕ، با آو رلاونہٕ سیٖنس سۭتۍ، یِتھ پٲٹھۍ أمۍ گۄڈٕنٮ۪تھ پنُن پان پیش کوٚر نہٕ کامہِ خٲطرٕ، أمۍ کوٚر اللہ پاک سٕنٛدِ نامہِ پاک سۭتۍ آغاز۔ دَپان، یِتھ پٲٹھۍ أمۍ اللہ پاک سٕنٛدِ نامہِ پاک سۭتۍ آغاز کوٚر، تِتھے پٲٹھۍ گژھِ نہٕ آسُن بسم اللہ الرحمن الرحیم کلماتن منٛز، صوٗرتن گژھِ نہٕ باسُن یہِ الگ الگ۔ تَمے آو رلاونہٕ با کتھ سۭتۍ؟ سیٖنس سۭتۍ۔ تاکہِ یہِ بنہِ حقیٖقتن تہِ اللہ پاک سٕنٛدِ نامہِ پاک سۭتی، صوٗرتن تہِ بنہِ اللہ پاک سٕنٛدِ نامہِ پاک سۭتی۔ اسمس پٮ۪ٹھ یِمو أسۍ، بہٕ کرٕ نہٕ زیادٕ وضاحت کینٛہہ، بہٕ کرٕ ضروٗری چیٖز تۄہہِ عرض۔ اسمس متعلق تھٲیِو تُہۍ ترٛےٚ معنی یاد۔ کٔژ؟ أسۍ گژھو نہٕ مادے اشتقاقن کُن کینٛہہ، کیازِ وقت گژھِ تتھ منٛز۔ یِم تہِ مادے اشتقاق چھِ اسمس، تمہِ منٛز چھِ ترٛےٚ معنی گژھان اخذ، ترٛے معنی۔ علامت، بُلندی، علامت، بُلندی تہٕ اثر۔ غور کٔرۍزیو۔ علامت، بُلندی تہٕ اثر۔ یہِ گوٚو اسم۔ وٕچھِو، اَسہِ ما کوٚر اللہ تعالیٰ سٕنٛدِ سۭتۍ شروٗع؟ اَسہِ کَمہِ سۭتۍ کوٚر شروٗع؟ نامہِ پاک سۭتۍ۔ گوٚو نامہِ پاک گوٚو اکھ، پتہٕ گوٚو صفات گوٚو بیٛاکھ، ذات گوٚو بیٛاکھ۔ سمجھ آوا؟ یُس یہِ اسم چھُ، اسم، اسمس ووٚن مےٚ تۄہہِ علامت۔ اسم کمِچ علامت چھِ؟ بہٕ وَنہٕ اقبال۔ ییٚتٮ۪ن چھِ اَسہِ تشریٖف تھٲوِتھ اقبال صٲب، بہٕ وَنہٕ اقبال۔ یہِ کیٛاہ چھُ؟ ناو چھُنہ، مگر چھُ یہِ علامت اقبال صٲبنہِ وجوٗدٕچ۔ ییٚلہِ تُہۍ بوٗزِو اقبال، ذہن کوکُن گوٚو؟ یہِ چھُنہ وۄنۍ علامت۔ اسم کیٛاہ چھُ؟ علامت۔ دوٚیِم چیٖز، اسمس چھُ معنی بُلندی۔ تَمے چھُ آسمانس ونان سما، بُلند۔ باقٕے معنی تہِ چھِ۔ بُلندی ہُنٛد معنی چھُ اسمس منٛز۔ امیُک مطلب کیٛاہ گوٚو؟ ییٚلہِ أسۍ ناو چھِنہ ونان شوکت صٲب، أسۍ زن ونو یِتھ پٲٹھۍ، واز چھُ پران، حدیث چھُ پران، درس چھُ دِوان، کٲنٛسہِ یا سمجھ کہِ یہِ کیٛاہ ونان؟ ییٚلہِ بہٕ ونہٕ، یہِ ونٕے نہٕ بہٕ واز چھُ پران، درس چھُ دِوان، کِتاب چھُ لیکھان، تقریر چھُ کران، بہٕ ونہٕ سیوٚدُے شوکت صٲب۔ تۄہہِ آوٕ سورُے سمجھ۔ یعنی ناو وننہٕ سۭتۍ چھُ یہِ فرد نوٚن نیران، بُلند گژھان۔ کتھ چھا سمجھ یِوان؟ ترٛیٚیِم گوٚو اثر۔ کیٛاہ گوٚو؟ ناوس منٛز چھُ آسان اثر۔ اسمس چھُ اکھ معنی اثر۔ وٕچھِو وۄنۍ، باللہ ووٚن نہٕ اللہ پاکن، باللہ الرحمن الرحیم۔ اللہ کے ساتھ نہ، اللہ پاک کے نام پاک کے ساتھ، اللہ پاک کے نام پاک کی مدد سے، اللہ پاک کے نام پاک کی برکت سے۔ امیُک مطلب گوٚو، اللہ پاک سٕنٛز یۄس ذات چھِ، تمہِ ذاتٕچ علامت چھُ تٔمۍ سُنٛد نامِ پاک۔ اللہ پاک سٕنٛدۍ یِم صفات چھِ، اللہ پاک سٕنٛدِ ذات و صفاتن ہٕنٛز علامت چھُ اللہ پاک سُنٛد اسم۔ اللہ پاک سٕنٛدِ ذات و صفاتن ہُنٛد اثر چھُ اللہ پاک سٕنٛدِس اسمِ پاکس منٛز۔ اللہ پاک سٕنٛز ذاتِ پاک تہٕ صفات چھِ تٔمۍ سٕنٛدِ نامِ پاک سۭتۍ نٔنۍ نیران۔ تۄہہِ چھا کتھ سمجھ یِوان؟ یہِ کیٛاہ گوٚو؟ ؤنِو۔ تۄہہِ چھُو شاید، مےٚ باسان، سمجھ یِوان کینٛہہ۔ سمجھ چھا یِوان؟ گوٚو اسم۔ مےٚ کَرے تۄہہِ پٔتمہِ لٹہِ اکھ کتھ عرض، اگر تۄہہِ یاد آسہِ۔ مےٚ دَپیو، گۄڈٕ گوٚو نامِ پاک، یِہوٚے نامِ پاک واتنایہِ ذاتِ پاکس نِش۔ آیا آز سۄ کتھ سمجھ؟ سبح اسم ربک الاعلی۔ تسبیح کر۔ اللہ پاک فرمان قرآنس منٛز، تسبیح کر۔ کمِچ تسبیح کر؟ سبح اسم ربک، پننِس رۄب سٕنٛدِ نامِ پاکٕچ تسبیح کر۔ اللہ، اللہ، اللہ۔ تَلہٕ حظ أکِس لمحس کرو أسۍ سٲری۔ اللہ، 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 اللہ۔ جل شانہ، جل ذکرہ۔ تۄہہِ گوٚو اللہ پاک سٕنٛز یۄس ذات چھِ، بیٚیہِ یِم اللہ پاک سٕنٛدۍ صفات چھِ، تِمن ہٕنٛز علامت کیٛاہ چھِ؟ اسم۔ تمیُک اثر کتھ منٛز چھُ؟ اسمس منٛز۔ سمجھ آوا؟ اور امہِ نامہِ پاک سۭتۍ چھِ اللہ پاک سٕنٛز ذاتِ پاک نیران نٔنۍ، تٔمۍ سٕنٛدۍ صفات نیران نٔنۍ۔ یہِ گوٚو اسم۔ اسمس متعلق کوٚر مےٚ تۄہہِ عرض، اتٮ۪ن چھُنہٕ اسمس منٛز ہمزہ۔ یہِ تہِ کوٚر مےٚ تۄہہِ عرض، امہِ موٗجوٗب چھُنہٕ ہمزہ، با آو رلاونہٕ سیٖنس سۭتۍ، بسم اللہ، تاکہِ یِتھ پٲٹھۍ أسۍ ونان چھِ، اللہ پاک سٕنٛدِ نامہِ پاک سۭتۍ کرو شروٗع۔ سوٗرتن تہِ گژھِ آسُن تی، تاکہِ گۄڈٕ گژھِ یُن اللہٕے۔ آو نا بسم اللہ، گۄڈٕ آو نا اللہ۔ با چھُ ضروٗری۔ کیٛاہ؟ با چھُ ضروٗری۔ عربی زبٲنۍ لحاظ چھُ با اتتھس ناگزیٖر، نتہٕ آسہِ ہا نہٕ با تہِ۔ یہِ چھِ أسۍ سمجھنس منٛز ونان یِم الفاظ، نتہٕ چھُ ضروٗری یی، یہِ کلامہٕ بیان فرمو ذاتِ پاکہِ حضرتِ جل شانہ جل ذکرہ۔ بہٕ کرٕ ہا مزید وضاحت اسمس پٮ۪ٹھ، مگر بہٕ کرٕ بیٚیہِ عرض، اکھ کرٕ بہٕ ضروٗری چیٖز عرض، تہٕ بیٚیہِ چھُ وقت تہِ چھُ کم۔ اَسہِ چھُ اصلی درس وُنہِ شروٗع، أسۍ چھِ ابتدا کران۔ اکھ کتھ کرٕ بہٕ ییٚتھس تۄہہِ عرض۔ اللہ پاکن فرمو قرآنِ مجیدس منٛز، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ فرمون، وعلم آدم الاسماء کلہا۔ اللہ تعالیٰ ہن فرمووا، مےٚ ہیٚچھنو آدم علیہ السلام تمام چیٖزن ہٕنٛز ذاتہٕ کِنہٕ ناو؟ ؤنِو۔ ووٚن نا ناو؟ بوٗزِو، بہٕ دِمہٕ حوالہٕ۔ تفسیٖرِ کبیٖر، تفسیٖرِ جامع البیان امام طبری سُنٛد، تفسیٖرِ ابن کثیر کٔژ گٔے؟ روح المعانی کٔژ گٔے؟ قرطبی کٔژ گٔے؟ یِم گٔے اعلیٰ پانٛژھ تفسیٖر۔ امہِ علاوٕ تہِ چھِ تفسیٖر، تِمن منٛز تہِ چھُ۔ مےٚ کٔر تۄہہِ پانٛژھ عرض۔ یِم پانٛژوَے مُفسِریٖن چھِ لیکھان، فرماوان، ناوٕے یوت نہ ہیٚچھنوو نہٕ اللہ پاکن آدم علیہ السلام۔ ییٚمہِ ییٚمہِ چیٖزُک، اَتہِ چھُنہ کُلہا، تمام چیٖزن ہُنٛد ناو، ییٚمہِ ییٚمہِ چیٖزُک اللہ پاکن آدم علیہ السلام ناو ہیٚچھنوو، چیٖز ما روٗد کٕہٕنۍ نٮ۪بر؟ تمام کٲیناتٕکۍ چیٖز آیہِ اَتھ منٛز، کُلہَس منٛز۔ فرماوان، یِمن چیٖزن ہٕنٛدۍ خواص، یِمن چیٖزن ہٕنٛدۍ صفات، یِمن چیٖزن ہٕنٛدۍ کریکٹرسٹکس، یعنی پرٛٮ۪تھ کینٛہہ ہیٚچھنوو اللہ پاکن آدم علیہ السلام۔ مگر قرآنن کیٛاہ ووٚن؟ مےٚ چھِ یہِ کتھ تۄہہِ عرض کرٕنۍ کہِ ناوٕے چھُ واتناوان صفتس تام تہِ تہٕ ذاتس تام تہِ۔ گۄڈٕ کیٛاہ چھُ؟ ناو۔ گۄڈٕ چھُ ناو۔ گۄڈٕ چھُ ناو۔ اتھ نامہِ پاکس سۭتۍ تھٲیِو تعلق۔ اتھ نامہِ پاکس سۭتۍ تھٲیِو تعلق۔ اتھ منٛز چھُ اثر۔ یہِ چھِ علامت۔ وۄنۍ نِمو أسۍ اللہ، یہِ گوٚو با، سیٖن تہٕ میٖم۔ وۄنۍ کیٛاہ چھُ؟ مگر اللہس کُن یِنہٕ برونٛٹھ کرٕ بہٕ بیٚیہِ مزید اکھ کتھ تۄہہِ اسمس متعلق عرض۔ سٲری پٔرمٕتۍ لیکھمٕتۍ تھاوَن توجہ۔ اسم کتھ پٮ۪ٹھ کران دلالت؟ اسم چھُ پانہٕ علامت ذاتس پٮ۪ٹھ۔ دٔپِو، اسم چھُ دلالت کران مسمہس پٮ۪ٹھ۔ بہٕ ونہٕ سجاد صٲب، یہِ چھُ اسم۔ مسمہ چھُ سجاد صٲب پانے۔ یعنی ییٚمِس یہِ ناو چھُ، تٔمۍ سٕے چھِ وَنان مسمہ۔ ٹھیٖک چھا؟ گوٚو، اسم چھُ دلیٖل کٔمِس؟ سجاد صٲبس۔ اسم چھُ دلالت کران مسمہس پٮ۪ٹھ، ییٚمِس یہِ ناو چھُ۔ مفسرین لیکھان، فرماوان، یُس یہِ بسم اللہ الرحمن الرحیمس منٛز اسم چھُ، اتھ اسمس منٛز تہِ چھُ اشارٕ تاجدارس کُنُے۔ کِتھ پٲٹھۍ؟ کِتھ پٲٹھۍ؟ وٕچھ مفسرین کیٛاہ لیکھان۔ فرماوان، یہِ چھُ پرٛٮ۪تھ کانٛہہ مانان، یتھ تہِ تُہۍ کائنات کِس چیٖزس پٮ۪ٹھ غور فکر کٔرِو، لاسٹس وٲتِو تُہۍ نتیٖجس پٮ۪ٹھ، یہِ چھِ اللہ تعالیٰ سٕنٛز قۄدرت۔ تی ؤنۍوا؟ پننِسٕے پانس پٮ۪ٹھ اگر غور کرو، وفی انفسکم افلا تبصرون، یا تٔمۍ سٕنٛز نِشٲنی چھِ تُہنٛدٮ۪ن وجوٗدن منٛز، تۄہہِ نہ چھُو نہٕ اَتھے یِوان، تۄہہِ کیٛازِ چھُو نہٕ اَتھے یِوان؟ ییٚلہِ وجوٗدس سنہِ، لاسٹس کوٚت واتہِ؟ واتہِ نا؟ گوٚو یہِ وجوٗد کتھ پٮ۪ٹھ کران دلالت؟ خۄداے سٕنٛدِس آسنس پٮ۪ٹھ، تٔمۍ سٕنٛدِس قۄدرتس پٮ۪ٹھ۔ یِتھ پٲٹھۍ أکۍ ساینٹسٹن ووٚن، شاید اوس سُہ آسٹریلیاہُک، سُہ اوس غیر مسلم، تٔمۍ ووٚن، دوٚپُن، ییٚلہِ کائنات چھُ وجوٗدس آمٕژ، یِم چھِنہ ونان بِگ بینگ تھیوری، چھُنہ ٹھیٖک؟ بلاسٹ ہسا گوٚو، کرور بزے یِم گلیکسیز آیہِ وجوٗدس منٛز۔ أمۍ ساینٹسٹن ووٚن، ریسرچ کران کران، تحقیق کران کران، دوٚپُن، ییٚمہِ ساتہٕ یہِ بِگ بینگ تھیوری چھِ گٔمٕژ، بِگ بینگ چھُ گوٚمُت، یہِ چھُ ونان، امہِ ساتہٕ چھِ زٕ چیٖز آمٕتۍ وجوٗدس، کائناتس منٛز۔ کیٛاہ کیٛاہ؟ اکھ گوٚو سپیڈ، بیٛاکھ گوٚو کشش۔ سُہ چھُ ونان، اگر ہسا أکِس سیکنڈس کرو کٔژ حصہٕ؟ سُہ چھُ ونان 5 لچھ۔ گژھن نہٕ أکِس سیکنڈس 5 لچھ حصہٕ، أکِس سیکنڈس ہیٚکہِ 1000 حصہٕ گٔژھِتھ۔ 1000 تہٕ اکھ حصہٕ گژھِ نہٕ سیکنڈس۔ سُہ چھُ وۄنۍ سمجھاوان، دپان، فار ایگزامپل، أکِس سیکنڈس گژھن 5 لچھ حصہٕ، گژھنس ما؟ یہِ ما چھُ کانٛہہ وقتٕے؟ اکھ سیکنڈ کوتاہ وقت چھُ؟ پتہٕ ییٚلہِ أکِس سیکنڈس 1000 حصہٕ کرو، تتہِ کیٛاہ وقت بچہِ؟ یہِ چھُ ونان 5 لچھ حصہٕ ہسا کروس مثال، پتہٕ کیٛاہ وقت بچہِ تتہِ؟ دپان یہِ ساینٹسٹ، اگر تِتسٕے وقتس منٛز کائنات کٮ۪ن چیٖزن منٛز سپیڈ گٔے گریوِٹیشن کھۄتہٕ زیادٕ، تِتسٕے وقتس کائنات گژھِ ختم أتھۍ سۭتۍ۔ اگر گریوِٹیشن گٔے سپیڈ کھۄتہٕ یِتسٕے وقتس زیادٕ، کائنات گژھِ ختم۔ أتھی چھُ سُہ ونان، یہِ نسا چھُنہٕ کٲنٛسہِ ہُنٛد طاقت، یہِ سپیڈ تہٕ گریوِٹیشن پکناوٕنۍ سۭتۍ سۭتۍ، یتھ سا چھُ چلاون وول کُس تام۔ گوٚو، کائناتُک پرٛٮ۪تھ کانٛہہ چیٖز چھُ دلالت کران کس پٮ۪ٹھ؟ وٕچھِو حظ، میون وجوٗد چھُ دلالت کران تٔمۍ سٕنٛدِس قۄدرتس پٮ۪ٹھ، ٹھیٖک چھا؟ گوٚو، یہِ چھُ میانہِ خٲطرٕ ثبوٗت، ییٚمہِ سٕنٛدِ خٲطرٕ ما چھُ؟ أمِس گژھِ نا پانس سرٕ گژھُن۔ أمِس گژھِ نا پانس سرٕ گژھُن۔ کائناتس منٛز چھا کانٛہہ سُہ چیٖز یُس خۄدایس پتہٕ ییٖژ مخلوٗق چھِ تہٕ ییٖژ کائنات چھِ، یُس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ تنہا بنہِ دلیٖل؟ کیٛاہ بنہِ؟ تنہا بنہِ دلیٖل سارنٕے خٲطرٕ۔ تٔمۍ سُنٛد وجوٗدِ پاک آسہِ دلیٖل، تٔمۍ سُنٛد آسُن آسہِ دلیٖل۔ کتھ پٮ۪ٹھ؟ اللہ پاک سٕنٛدِس ذاتِ پاکس پٮ۪ٹھ، اللہ پاک سٕنٛدٮ۪ن صفاتن پٮ۪ٹھ۔ یعنی سُہ چیٖز وٕچھِتھ ونن کائناتٕکۍ سٲری مخلوٗق کہِ یہِ وجوٗد وٕچھِتھ، یہِ ییٚمۍ بنومُت چھُ، سُہ چھُ اللہ۔ یہِ وجوٗد وٕچھِتھ گژھِ اللہ پاک سٕنٛدِس وجوٗدس پٮ۪ٹھ دلالت۔ فرماوان، سُہ چھُ اَکٕے ذات، سُہ گوٚو مصطفیٰ صلی اللہ علیہ وسلم۔ اسم چھُ دلالت کران مسمہس پٮ۪ٹھ۔ اسم گوٚو ناو، مسمہ گوٚو ییٚمِس ناو آسہِ۔ مفسرین لیکھان، دپان اتٮ۪ن چھُ اسمس منٛز اشارٕ تاجدار کائناتس کُن۔ تاجدار کائناتٕے چھِ دلالت کران تِہُنٛد وجوٗدِ نازنیٖن خۄداے سٕنٛدِس وجوٗدس پٮ۪ٹھ۔ یہِ گوٚو بسمہِ۔ کیٛاہ گوٚو؟ بسمہِ۔ وۄنۍ چھُ اللہ۔ کیٛاہ چھُ؟ اللہ۔ اللہ اکبر۔ اللہ۔ بہٕ کرٕ نہٕ، یہِ چھِ مےٚ نِش حض شیخ الاسلام ڈاکٹر محمد طاہر القادری صٲبٕنۍ کِتاب۔ بہٕ وَنہٕ تۄہہِ، حتیٰ کہِ مےٚ لیوٚکھ نہٕ ییٚمہِ منٛز کٕہٕنۍ چیٖز لیوٚکھ نہٕ مےٚ۔ بہٕ کرٕ تۄہہِ صرف نموٗنہٕ خٲطرٕ عرض، یِمو چھُ یُس یہِ اسم چھُ، اسمہٕ پتہٕ اللہ چھُ، اللہس پٮ۪ٹھ چھُ یِمو تقریباً تقریباً چھِ یِم 20 پیج، 20 پیج علاوٕ چھِ لیٖکھِتھ، یِم أکی عٲلمن چھِ لیٖکھمٕتۍ صرف اللہس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ بہٕ کرٕ نہٕ کِہیٖنۍ بیان، مےٚ چھُ ضروٗری چیٖز کرٕنۍ بیان۔ تہٕ اَسہِ چھُ کرُن شروٗع درسِ قرآن انشاءاللہ۔ تَمی خٲطرٕ چھِ أسۍ یہِ کران اللہ پاک سٕنٛدِ نامہِ پاک سۭتۍ شروٗع۔ وٕچھِو، علماء چھِ لیکھان، فرماوان، أڑۍ چھِ وَنان، یہِ ہسا چھُ علم، أڑۍ چھِ وَنان، یہِ ہسا چھُ اَمیُک سُریٲنی لفظ، أڑۍ چھِ وَنان، یہِ ہسا چھُ وصف۔ أڑۍ چھِ وَنان، یہِ چھُ مشتق۔ أڑۍ چھِ وَنان، یہِ چھُ علم، یہِ مےٚ تۄہہِ عرض کوٚر۔ لیکن وارٕ بوٗزِو کَتھ۔ علامہ سعد الدین تفتازانی رحمۃ اللہ علیہ، علامہ عصام الدین رحمۃ اللہ علیہ، امام ابو حنیفہ رحمۃ اللہ علیہ، امام محمد بن حسن رحمۃ اللہ علیہ، امام شافعی رحمۃ اللہ علیہ، امام خلیل رحمۃ اللہ علیہ، یِم چھِ سٲری فرماوان، نہ چھُ یہِ سُریٲنی لفظ، نہ چھُ یہِ وصف، نہ چھُ یہِ مشتق۔ تیٚلہِ کیٛاہ؟ جمہوٗر علماء چھِ فرماوان، یہِ چھُ تٔمۍ سٕنٛدِس ذاتس علم۔ تٔمۍ سٕنٛدِ ذاتُک علم، ناو حض۔ کیٛاہ؟ ناو۔ یہِ چھُ تٔمۍ سٕنٛدِ ذاتِ پاکُک نامہِ پاک۔ کٔمۍ سٕنٛدِ ذاتِ پاکُک؟ غور حض کٔرۍزیو، مےٚ چھُ تۄہہِ اَکٕے کَتھ عرض کَرٕنۍ ییٚتھَس، سُہ گوٚو یہِ، میٖر سید شریف جُرجانی رحمتہ اللہ علیہ چھِ فرماوان، ہیو، یِتھ پٲٹھۍ خۄداے سٕنٛز ذات عقلہِ سۭتۍ سمجھ یی نہٕ، سۄ چھِ بے انتہا، لامحدوٗد۔ فرماوان، تِتھے پٲٹھۍ یُس نامہِ پاک تٔمۍ سٕنٛدِس ذاتِ پاکس پٮ۪ٹھ دلالت چھُ کران، یِتھے پٲٹھۍ یی نہٕ یہِ نامہِ پاک تہِ سمجھ کینٛہہ۔ اتھ نامہِ پاکس منٛز کیٛاہ معنی چھُ؟ اتھ نامہِ پاکس منٛز کم اسرار چھِ؟ اتھ نامہِ پاکس منٛز کم معارف چھِ؟ فرماوان، یِتھ پٲٹھۍ اللہ تعالیٰ سٕنٛدِ ذاتُک ادراک ہیٚکہِ نہٕ کٲنٛسے گٔژھِتھ، یِتھے پٲٹھۍ یُس تتھ ذاتس چھُ علم اللہ، امہِ نامہِ پاک اللہُک تہِ ہیٚکہِ نہٕ ادراک کٲنٛسے گٔژھِتھ۔ یہِ تہِ چھُ بے انتہا۔ یہِ تہِ چھُ بے انتہا۔ مگر ییٚلہِ وۄنۍ بے انتہا چھُ، امیُک مطلب گوٚو نعوذ باللہ، فٲیدٕ چھُنہٕ کِہیٖنۍ۔ اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا۔ فسبح۔ بہٕ تہِ کیٛاہ چھُس؟ ربک واستغفرہ انہ کان توابا۔ فسبح۔ یِم اکثر قرآنِ مجید تُہۍ مقام پٔرِو نا، یُس مےٚ اَمہِ برونٛٹھ مقام ووٚن، سبح اسم ربک، أتھۍ سوٗرس منٛز پٔرِو، قد افلح من تزکى وذکر اسم ربہ، وذکر اسم ربہ، بیٚیہِ کوٚرُن یاد پننِس رۄبہٕ سُنٛد ناو، نامِ پاک۔ کیٛاہ؟ نامِ پاک۔ اَمیُک مطلب گوٚوا، تیٚلہِ چھُ یہِ فٲیدٕ نِش خٲلی؟ نہ، یہِ چھُنہٕ فٲیدٕ نِش خٲلی، بلکہِ ییٚلہِ یہِ اَتھ نامِ پاکس سۭتۍ جُڑِ، جُڑنہٕ پتہٕ اَتھ پٮ۪ٹھ استقامت کرٮ۪س اللہ پاک عطا، نتیٖجہٕ نیرِ یِہوٚے نامِ پاک، یہِ مےٚ تۄہہِ پٔتمہِ لٹہِ تہِ عرض کوٚر، وُنہِ تہِ عرض کوٚر، یِہوٚے واتنایس صفاتن تام، یِہوٚے واتنایس ذاتِ پاکس تام۔ کِتھ پٲٹھۍ؟ بہٕ کرٕ نہٕ زیادٕ وضاحت کینٛہہ۔ شمس فقیٖر صٲبن چھُ یِہوٚے اِشارٕ کوٚرمُت۔ اللہ تہٕ ہو ہو چھُم درمنے، چھُم درمنے۔ گوٚو، یہِ اَسہِ أتھۍ پٮ۪ٹھ عرض کوٚر، ذِکِر چھِ کرٕنۍ اللہ پاک سٕنٛدِ نامِ پاکٕچ۔ ٹھیٖک چھا؟ فٲیدٕ کیٛاہ درٛاوُس اَمہِ منٛز؟ دَپان، بہٕ کیٛاہ وَنے، تی گوٚو ظہوٗر۔ کمیُک ظہوٗر؟ کمیُک ظہوٗر؟ یعنی یہِ نامِ پاک چھُ شمس فقیٖر صٲبس یوٗتاہ سنیومُت تہٕ یوٗتاہ وُزیومُت۔ اتھ نامِ پاکس منٛز چھُ شمس فقیٖر صٲبس ذاتُک پرتو تمیُک تہِ ظہوٗر گوٚمُت، صفاتن ہُنٛد تہِ ظہوٗر گوٚمُت أتھۍ نامِ پاکس منٛز۔ تَمے یُس کٲمِل مُرشِد چھُنہ آسان، سُہ چھُ گۄڈَے لاگان اسمِ ذاتس کُن۔ کتھ کُن؟ اسمِ ذات گوٚو اللہ۔ کیٛاہ گوٚو؟ تُہۍ ؤنِو سٲری۔ اللہ، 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 اللہ۔ جل شانہ، جل ذکرہ۔ کٲنٛسہِ ما گژھِ یہِ خیال، أسۍ چھا آمٕتۍ اللہ اللہ کرنہِ کِنہٕ درس رٹنہِ؟ درس چھُ بہانہٕ۔ درس کیٛاہ چھُ؟ بہانہٕ۔ کتھ چھُ بہانہٕ؟ اصلاحس۔ اصلاح کیٛاہ گوٚو؟ بس دِل گژھِ پاک گژھُن، أسۍ گژھو یادِ حقس منٛز محو آسٕنۍ۔ یہِ گوٚو اللہ۔ کیٛاہ گوٚو؟ بسم اللہ الرحمن الرحیم۔ ٹایم چھا اَسہِ نِش؟ بوٗزِو، وۄنۍ چھُ الرحمن، پتہٕ کیٛاہ چھُ؟ الرحیم۔ گۄڈٕ بوٗزِو کتھ۔ اللہ پاکس چھُ اکھ نامِ پاک۔ کیٛاہ چھُس؟ ٹھیٖک۔ سُہ گوٚو ذٲتی نامِ پاک، سُہ گوٚو اللہ جل شانہ۔ باقٕے نامِ پاک چھِنہ تٔمِس؟ وللہ الاسماء، اللہ پاکس چھِ رٕتۍ ناو۔ یہِ چھُ قرآنِ مجیدس منٛز۔ وٕچھُن چھُ اللہ پاک سٕنٛدۍ یِم نامِ پاک چھِ، گوٚو اسما۔ مفسرین چھِ بیان کران، فرماوان، مثال، اکھ نامِ پاک چھُ اللہ پاکس یا ودود، ودود چھُ تٔمِس نامہِ پاک۔ کیٛاہ؟ ودود چھِنہ وَنان، یا ودود۔ ودود چھُ درٛامُت وُدٕ منٛزٕ، گوٚو محبت۔ کیٛاہ گوٚو؟ اللہ پاک چھُ محبت کرن وول تہِ، محبت عطا کرن وول تہِ۔ چھُنہ؟ گوٚو، اتھ ودود نامہِ پاکس منٛز چھُ اللہ پاک سُنٛد اکھ صفت۔ کٔژ؟ یعنی ییٚمہِ صفتُک نامہِ پاک بندٕ پرِ، تمے صفتُک خٲرات میلٮ۪س۔ تمے صفتُک۔ مگر ییٚلہِ پرِ اللہ، ییٚلہِ پرِ، تمام صفاتن ہُنٛد خٲرات میلٮ۪س۔ تمام صفاتن ہُنٛد خٲرات میلٮ۪س۔ گوٚو، اکھ چھُ اللہ پاکس نامہِ پاک، سُہ کتھ منٛز آو؟ اسم آو نا؟ اسم گوٚو نا ناو؟ گوٚو نامہِ پاک، اسم۔ بیٚیہِ چھِ اللہ پاکس ذاتِ پاک، سُہ کتھ منٛز آو؟ اللہ۔ گوٚو اسم تہِ آو، ذات تہِ آو۔ بیٚیہِ چھِ اللہ پاکس صفات۔ کیٛاہ چھِس؟ الرحمن الرحیم۔ صفات تہِ آیہِ۔ گوٚو بسم اللہ الرحمن الرحیمس منٛز چھُ اسما تہِ، ذات تہِ، صفات تہِ۔ وۄنۍ وَنہِ کانٛہہ، افعال کوٚت گٔے؟ افعال گوٚو یِم خۄداے کامہِ چھُ کران، تِم آیہِ صفاتن منٛز۔ کتھ منٛز آیہِ؟ کیٛازِ؟ ییٚلہِ اللہ پاک سُنٛد کانٛہہ فعل آسہِ، کانٛہہ کٲم آسہِ، مثلاً اللہ پاک سُنٛد اکھ صفت چھُ، سُہ چھُ مُمیت، سُہ چھُ ماران۔ کیٛاہ چھُ؟ اللہ پاک سُنٛد اکھ صفت چھُ، سُہ چھُ ماران۔ گوٚو، یہِ چھُ صفت۔ ییٚمہِ ساتہٕ وۄنۍ کانٛہہ اللہ پاکن موٗد یہِ، یہِ چھُنہ فعل، یہِ کٔر نا اللہ پاکن یہِ کٲم، کرنٲوٕن ملک الموت سۭتۍ۔ اصل کُس چھُ؟ اللہ پاک۔ گوٚو صفتس منٛزٕے چھُنہ فعل تہِ۔ اللہ پاکس نعوذ باللہ اگر نہٕ صفتِ اماتہ، مارنُک صفت آسہِ ہا، تیٚلہِ ما گژھِ ہا فعل صٲدِر؟ مارنُک فعل ما یی ہا تیٚلہِ وجوٗدس؟ مارنُک فعل، مارنٕچ کٲم، کانٛہہ مارنٕچ کٲم آیہِ تیٚلہِ وجوٗدس، ییٚلہِ اللہ پاکس صفت اماتہ اوس، مارنُک صفت۔ گوٚو صفاتنٕے منٛز آو افعال تہِ۔ آو نا؟ اگر نہٕ تۄہہِ یِتھ پٲٹھۍ تہِ سمجھ آو، یِتھ پٲٹھۍ سمجھاو بہٕ۔ الرحمن، یہِ کائنات چھِ پکان، یہِ کٔمۍ سٕنٛدِ رحمت سۭتۍ پکان؟ سٲری ؤنِو۔ ییٚتہِ یہِ کینٛژھا رٕژر گژھان، سُہ کٔمۍ سٕنٛدِ رحمت سۭتۍ؟ گوٚو الرحمنس منٛز آیہِ افعال تہِ۔ کیٛاہ آیہِ؟ وٕچھِو، سورُے چھُ بسم اللہ الرحمن الرحیمس منٛز۔ اسما تہِ آے، ذات تہِ آے، صفات تہِ آے، افعال تہِ آے۔ الرحمن الرحیم۔ با تہِ کوٚر اَسہِ بیان، یِم ضروٗری چیٖز ٲسۍ۔ اسمس متعلق تہِ کٔرۍ ضروٗری چیٖز بیان۔ اللہس متعلق کٔرۍ اکھ زٕ کتھٕ ضروٗری عرض۔ امہِ پتہٕ گوٚو الرحمن۔ الرحمن تہِ چھُ رحمت منٛزٕے درٛامُت، الرحیم تہِ چھُ رحمت منٛزٕے درٛامُت۔ فرق کیٛاہ چھِ؟ فرق کیٛاہ چھِ؟ رحیم کھۄتہٕ چھُ زیادٕ مبالغہ رحمانس منٛز۔ اکھ کتھ۔ دوٚیِم کتھ، ییٚلہِ کٲنٛسہِ نشہٕ آسہِ نا، یہِ نشہٕ آسہِ انتہاہس پٮ۪ٹھ، یعنی انتہٲیی نشہٕ آسہِ، أمِس ونو سُکران۔ اتھ کیٛاہ ونو؟ تُہۍ وٕچھِو، یہِ چھا رلان، وزنہٕ پٲٹھۍ چھا رلان یہِ؟ رحمان، سُکران، چھُنا رلان؟ اگر کٲنٛسہِ شرارت آسہِ، پتہٕ آسہِ یوٗت غصہٕ، یوٗت غضب آسہِ، یہِ آسہِ انتہاہس پٮ۪ٹھ ووتمُت۔ گوٚو غضبان، رحمان غضبان۔ یِتھے پٲٹھۍ کٲنٛسہِ آسہِ ترٛیش لِجمٕژ، انتہٲیی ترٛیش، أمِس وَنو عطشان، رحمان عطشان۔ یِتھے پٲٹھۍ آسہِ کٲنٛسہِ بۄچھِ لٔجمٕژ، انتہٲیی بۄچھِ، ییٖژ بۄچھِ اَمہِ ہیوٚر لگہِ نہٕ بۄچھِ، گوٚو جوعان۔ رحمان غضبان، رحمان سکران، رحمان عطشان، رحمان جوعان۔ وٕچھِو کیٛاہ چھُ۔ یِتھ پٲٹھۍ غضبان مطلب گوٚو انتہٲیی شرارت۔ ییٚلہِ ساروی کھۄتہٕ زیادٕ شرارت چھُنہ کھسان، تَتھ منٛز چھُ تیزر آسان ساروی کھۄتہٕ زیادٕ، مگر تَتھ چھُنہٕ ٹایم نیران، یہِ چھُ سۭتی مۄکلان۔ چھُنہ مۄکلان؟ تَتھ منٛز چھِ شدت آسان۔ کیٛاہ چھُ آسان؟ شدت آسان، مگر ٹایم چھُنہٕ تَتھ نیران۔ یِتھَے پٲٹھۍ کٲنٛسہِ لٔج بۄچھِ، بۄچھِ منٛز کۭژاہ شدت چھِ آسان، مطلب أمِس یی نہٕ اَمہِ ساتہٕ بوزنَے ییٚمِس یہِ بۄچھِ آسہِ۔ تَمے چھِ علماء وَنان، بۄچھِ ۂٹِس جانوَرَس گژھِ کھوژُن۔ مگر سۭتۍ وَنان، یٔڈ بٔرِتھ اِنسانَس تہِ گژھِ کھوژُن۔ یٔڈ بَرٕنۍ چھَنہٕ غذا سۭتی یوت، غذا تہِ چھُ اَمہِ علاوٕ۔ ییٚمِس خوٲہِشات پوٗرٕ آسَن گٔمژٕ، خوٲہِشات مُکمل آسَن کَرِمَژٕ، مالٕچ تہِ، دولتٕچ تہِ، سرمایِچ تہِ۔ علماء فرماوان، یُس یٔڈ بوٚڑ آسہِ تہٕ یٔڈ بٔرِتھ آسٮ۪س، أمِس اِنسانَس گژھِ کھوژُن۔ فاقہٕ ۂٹِس اِنسانَس گژھِ نہٕ کھوژُن۔ فرماوان، بۄچھِ ۂٹِس جانوَرَس گژھِ کھوژُن، سُہ ہیٚکہِ حملہٕ کٔرِتھ۔ تہٕ بہرحال، مےٚ چھُ عرض کَرُن، یۄس یہِ بۄچھِ چھِ، أمِس چھےٚ شدت اَتھ منٛز۔ أمۍ کھیوٚو کینٛہہ تہٕ مۄکلے بۄچھِ۔ ٹھیٖک چھا؟ علماء فرماوان، الرحمن، رحمان گوٚو سُہ رحمت وول، ییٚمہِ سٕنٛدِس رحمتس منٛز شدت آسہِ۔ کیٛاہ آسہِ؟ کۭژاہ شدت؟ بوٗزِو، بدکارس تہِ کھیاوان، ژوٗرس تہِ کھیاوان، کٲفرس تہِ کھیاوان، مُلحدس تہِ کھیاوان، گُستاخس تہِ کھیاوان، مرتدس تہِ کھیاوان، زندیٖقس تہِ کھیاوان، یُس قرآنِ مجیدٕچ گُستٲخی کران، تٔمِس تہِ کھیاوان، یُس اسلامس بُتھ پھِران، کیازِ چھُس کھیاوان؟ رحمتس چھِ شدت۔ شاباش۔ یتھ دُنیاہس منٛز چھِ تٔمۍ سٕنٛدِس رحمتس، گوٚو الرحمن۔ گوٚو یہِ کائنات چھِ گیرٲیِتھ، کائناتس چھُ گیرٕ کوٚرمُت کٔمۍ؟ رحمتن۔ کٔمۍ؟ یہِ کائنات کتھ پٮ۪ٹھ چلان؟ رحمتس پٮ۪ٹھ۔ گوٚو الرحمن۔ کیٛاہ گوٚو؟ تَمے چھُ علماء لیکھان، رحمان گوٚو سُہ رحمت وول، ییٚمہِ سٕنٛز رحمت ایکسٹینسِو آسہِ، یعنی یہِ آسہِ سارنٕے۔ کیٛاہ آسہِ؟ سارنٕے آسہِ۔ وٕنکیٚس وٕچھِو تُہۍ، خبر 210 کِنہٕ 220 مُلک چھُ دُنیاہَس منٛز۔ 7 یا 8 ارب چھِ آبٲدی، چھَنا؟ 210 یا 20 مُلکَن منٛز چھِ 55 یا 56 مُلک اِسلٲمی، یِم زَن ناو پٲٹھۍ چھِ اِسلٲمی۔ چھُ ما اِسلام کُنے مُلکَس منٛز مُکمل؟ اللہ تعالیٰ کٔرِن اِسلام عطا۔ یِم باقٕے 150 علاوٕ مُلک چھِ کفار، یہوٗد، دیٖنِ اسلامٕکۍ مُنکِر۔ رۄبا، یِم 150 مُلک مۄکلاوُکھ، 55 تھاوُکھ تِمن منٛز اسلام۔ فرماوان الرحمن، یہِ 150 کھۄتہٕ علاوٕ مُلک تہِ چھُ چلان۔ کیازِ؟ الرحمن، ییٚتہِ چھُ میٲنِس رحمتس شدت۔ ییٖژاہ شدت، یہِ چھِ کٲفرس تہِ تہٕ مُسلمانس تہِ۔ سمجھ آیوا کتھ؟ ییٚتی کرٕ بہٕ بیٛاکھ کتھ عرض، رحیٖم عرض کرنہٕ برونٛٹھ۔ گوٚو رحمان گوٚو عام الرحمہ، عام الرحمہ، سٲرسٕے رحمت۔ کُس کٔڑِوُن نٮ۪بر؟ ناراض ما گٔژھِو؟ کُس کٔڑِوُن نٮ۪بر؟ اصوٗل بوٗزِو۔ ییٚلہِ کانٛہہ گۄناہ کرِ نا گۄناہ، کیٛاہ کرِ؟ خۄدا بچٲیِن، خۄدا بچٲیِن، خۄدا بچٲیِن۔ گۄناہ اگر أسۍ پننیو أچھو وٕچھو، أمۍ کوٚر گۄناہ، زٕہٕنۍ گژھِ نہٕ أمِس وَنُن، "ژٕ چھُکھ گۄناہ گار۔" دَپُن گژھِ، "یہِ کوٚر أمۍ گۄناہ"، یہِ گژھِ نہٕ وَنُن، "یہِ چھُ گۄناہ گار۔" اَسہِ بنووا اَکہِ اِنسان سۭتۍ اشرف المخلوقات گۄناہ گارٕے؟ بلکہِ أمِس یِہوٚے گۄناہ بنیو توبُک سبب، یُتھ توبہٕ کوٚر أمۍ، یِتھ پٲٹھۍ تاجدارن جنازٕ پوٚر تٔمِس خاتوٗنہِ، ییٚمۍ خاندر کٔرِتھ ٲس بدکٲری کٔرمٕژ۔ فاروق اعظم رضی اللہ عنہ ہن کوٚر عرض، "آقا، أمِس پٔرِوا تُہۍ جنازٕ؟" فرمونس، کیٛاہ فرماوُن؟ غلطی گٔیہ کینٛہہ؟ اچھا، مےٚ سمجھ، مےٚ ما گٔے غلطی کینٛہہ۔ آقا علیہ الصلوۃ والسلام فرموس، یُتھ کوٚر أمۍ توبہٕ، اگر سُہ بٲگراوو، سُہ پوشہِ سٲرسٕے مدیٖنس۔ تۄہہِ چھا کتھ سمجھ یِوان؟ اتہِ تھس تہِ وٕچھِو، دِل پھٕٹنسٕے چھا مۄل کِنہٕ نہ؟ نتہٕ ٲس تٔمۍ بدکٲری کٔرمٕژ خاندر کٔرِتھ۔ بچہِ تہِ زاو، تٔمِس زاو بچہِ تہِ۔ الرحمن۔ ییٚتہِ چھِو تُہۍ تہِ رحمتس منٛز، أسۍ تہِ رحمتس منٛز، سٲری کتھ منٛز؟ پتہٕ وٕچھو تتہِ، تتہِ کُس گژھِ رحمتس منٛز تہٕ عذابس منٛز کُس گژھِ۔ سُہ کرو نہٕ فٲصلہٕ أسۍ، سُہ کرِ اللہ پاک فٲصلہٕ۔ اَسہِ چھُ صرف دیٖن اسلام مطابق ونُن، یہِ کٲم چھِ غلط، یہِ کٲم چھِ صحیح۔ الرحمن۔ ییٚتٮ۪ن کرٕ بہٕ اکھ کتھ عرض، یۄس مےٚ تُہۍ ؤنِو، ادٕ کرٕ بہٕ رحیٖم عرض، سۄ گٔے یہِ۔ اللہ تعالیٰ ہس چھنہٕ ضروٗرت کائنات بناونٕچ۔ کیٛاہ؟ یہِ آو نا تۄہہِ سمجھ، یتھ کائناتس کیٛاہ چھُ بُنیاد؟ یہِ کائنات کتھ پٮ۪ٹھ پکان؟ رحمتس پٮ۪ٹھ۔ یہِ آو نا سمجھ؟ یہِ کٔمۍ کوٚر اَسہِ واضح؟ الرحمن۔ امیُک مطلب گوٚو، خۄدایَس چھَنہٕ ضروٗرت ٲسمٕژ أسۍ بناونٕچ کینٛہہ، پٲدٕ کرنٕچ کینٛہہ، تیٚلہِ کیٛازِ بنٲیِن؟ یہِ چھِ رحمت۔ یہِ کیٛاہ چھِ؟ گوٚو، رحمتن بنٲے أسۍ تٔمۍ، ضروٗرتن نہٕ۔ تٔمِس چھَنہٕ ضروٗرت۔ کیٛاہ؟ تٔمِس چھَنہٕ ضروٗرت۔ رحمتن بنٲیِن۔ أتھی گژھِ اَسہِ یہِ یُن سمجھ کہِ اَسہِ سۭتۍ یُس تٔمِس رِشتہٕ چھُ، اصلی رِشتہٕ، سُہ چھُنہٕ قہرُک، جبرُک، غضبُک کینٛہہ، سُہ رِشتہٕ چھُ کمیُک؟ رحمتُک۔ زیادٕ چھِنہٕ أسۍ ییٚتٮ۪ن کینٛہہ، تعدادس منٛز کمٕے چھِ۔ مقبولیت چھِ از طرفِ خۄدا، مگر کٔڑتو اتھٕ نٮ۪بر۔ دٔپتوس، اے کریم اللہ، یہِ چھِ حقیٖقت رحمت سۭتی کٔرِتھ أسۍ پٲدٕ۔ یہِ تہِ چھِ حقیٖقت رحمت کُے رِشتہٕ چھُے ژےٚ اَسہِ سۭتۍ۔ اے کریم اللہ، رحمتس چھِ درجات۔ یُس سورہ کہفس منٛز چھُ اللہ پاکس دعا موٚنگمُت اصحابِ کہفو، ربنا آتنا من لدنک رحمہ، تِمو ووٚن نہٕ منک رحمہ، اَسہِ کر حض، تِمو ووٚن من لدن۔ یُس یہِ لدن چھُ، اَمیُک مطلب گوٚو، مُفسرین لیکھان، یا اللہ، أسۍ چھِ اصحابِ کہف، أسۍ درٛاے گرِ، نہ ہٮ۪کو أسۍ وۄنۍ کمٲیِتھ، نہ ہٮ۪کو أسۍ وۄنۍ کانٛہہ محنت کٔرِتھ، پتہٕ پکناوو أسۍ پنُن پان۔ تِمو دوٚپ تمہِ ساتہٕ، اسبابو بغٲرٕے کر حض اَسہِ چارٕ۔ سُے گوٚو من لدن، گوٚو سُے۔ از ؤنۍ تو، دٔپۍتوس خۄدایا، تمہِ ساتہٕ ژٔلۍ تِم تمہِ پننہِ شہرٕ منٛز، کیازِ ژۄپور اوس کُفر۔ یہِ چھُ ٲخٕر زمانہٕ، یتھ چھِ ژۄپور بے حیٲیی، ژۄپور مادیت، ژۄپور اپُز، ژۄپور مکٲری، ژۄپور جعل سٲزی چھَنہ؟ دَپتَس خۄدایا، اَسہِ چھَنہٕ شٲنۍ معرفت کینٛہہ، اَسہِ کَتہِ تَگی منٛگُن ژےٚ؟ منٛگُن ہیٚچھناو ژٕے اَسہِ، منٛگنُک سلیٖقہٕ دِ اَسہِ ژٕے۔ دوٚپُس، یا اللہ، وۄنۍ وٕنیُک تام یۄس دربٕدٔری، گۄناہ یِم اَسہِ کٔرۍ، وۄنۍ کر تہٕ سانٮ۪ن تمام پٔتمٮ۪ن گۄناہن عفو مغفرت۔ اَمے پننہِ رحمت کہِ پاس، یۄس رحمت پرٛٮ۪تھ کُنہِ چھِ وسیع۔ دوٚپُس، اے کریم اللہ، یُس وقت اَسہِ وۄنۍ ییٚمہِ یُکُن آسہِ، اَسہِ تھٲیزِ تِتھ پٲٹھۍ یَتھ منٛز ژٕ رٲضۍ روزکھ۔ اَسہِ کر تہٕ پنٕنۍ خاص رحمت عطا، پننہِ طرفہٕ کر خاص رحمت عطا، خاص رحمت کر عطا۔ أسۍ نہ حض ہٮ۪کو نہٕ یَتھ پُرفتن دورس منٛز بٔچِتھ، مگر ژٕ بچاو۔ یا اللہ، ژٕ بچاو۔ یا اللہ، ژٕ بچاو۔ عافیت کر عطا، عافیت کر عطا، عافیت کر عطا۔ اے کریم اللہ، عافیت کر عطا۔ اے کریم اللہ، عافیت کر عطا۔ بسم اللہ الرحمن الرحیمُنُے وسیلہٕ۔ بسم اللہ الرحمن الرحیمُنُے وسیلہٕ۔ امہِ کے وسیلہٕ کر اَسہِ عافیت عطا۔ سٲنۍ حاجات کر روا، سٲنۍ دۄکھ کر دوٗر، سٲنۍ بے سکوٗنی کر دوٗر، اَسہِ کر حل مشکل۔ اے کریم اللہ، اَسہِ کر ہدایت۔ اے کریم اللہ، اَسہِ دِ قرآنُک سمجھ، اَسہِ دِ سنتُک سمجھ۔ آمین۔ گوٚو الرحمن۔ کیٛاہ گوٚو؟ الرحمن۔ عام الرحمہ۔ الرحیم کیٛاہ گوٚو؟ سُہ چھُنہ رحمتٕے۔ الرحیم گوٚو تام الرحمہ۔ الرحیم کیٛاہ گوٚو؟ تام الرحمہ۔ الرحمن گوٚو عام رحمت۔ الرحیم گوٚو مکمل رحمت۔ کیٛاہ گوٚو؟ یُس یہِ عام الرحمہ چھُ، یتھ دُنیاہس منٛز چھِ اللہ پاک سٕنٛدِس رحمتس شدت۔ گوٚو پرٛٮ۪تھ کٲنٛسہِ چھُ امہِ منٛز حصہٕ کران عطا، مگر یہِ مۄکلہِ نہ سۭتی۔ قیامت آیہِ، مۄکلے نہ۔ اور پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ قیامت تَمے ساتہٕ گژھان قٲیِم، ییٚمہِ ساتہٕ سُہ گُزریو۔ من مات فقد قامت قیامتہ۔ یُس گُزریو، تٔمِس چھِ تَمے ساتہٕ قیامت گژھان شروٗع۔ گوٚو، اَتھ رحمتَس درٛاو نہٕ ٹایم، اَتھ ٲس نہ شدت، مگر ٲس یہِ کمسٕے کالَس۔ ییٚلہِ وۄنۍ یہِ مرنہٕ پتہٕ ٲخرتَس کُن گوٚو، وۄنۍ گوٚو الرحیم۔ کیٛاہ گوٚو؟ الرحیم، تام الرحمہ۔ یعنی سۄ رحمت روزِ پتہٕ ییٚمِس اللہ تعالیٰ عطا کرِ تہٕ تٔمِس کٔرتن اَسہِ تہِ عطا۔ ییٚلہِ پتہٕ مرنہٕ پتہٕ سۄ رحمت گژھِ عطا، تتھ چھُنہٕ پتہٕ اینڈ، سُہ گوٚو الرحیم۔ مثال دِمہٕ بہٕ تۄہہِ، بہٕ زن ونہٕ تۄہہِ، ییٚتٮ۪ن چھُ عازم صٲب، بہٕ ونہٕ، عازم چھُ جمیٖل۔ جمیٖل کیٛاہ گوٚو؟ یہِ خوٗبصوٗرتی چھِ أمِس 10 دۄہن، 20 دۄہن کہِ یہِ چھِ مرنہٕ کِس دمس تام؟ چھےٚ مرنہٕ کِس دمس تام خوٗبصوٗرتی؟ یُس خوٗبصوٗرت اللہ تعالیٰ ہن بنوو، یہِ چھُنہ مرنہٕ کِس دمس تام خوٗبصوٗرت؟ گوٚو جمیٖل، بر وزنِ فعیل، یِم امہِ وزنٕکۍ صیغہٕ چھِنہ آسان، تِمن منٛز چھُ آسان دوام، ہمیشگی، یعنی اتھ چھُنہٕ اینڈ۔ یِتھ پٲٹھۍ مےٚ عرض کوٚر تۄہہِ، جمیٖل، یِتھے پٲٹھۍ چھُ شریٖف۔ تۄہہِ آسِوٕ پنٛنِس محلَس منٛز تہِ وٕچھمُت، پنٛنہِ سوسایٹی منٛز تہِ۔ مےٚ تہِ چھِ وٕچھمٕتۍ، کینٛہہ نفر چھِ آسان طبیعتاً شریٖف۔ تِم چھِ ہمیشہِ روزان شریٖفٕے۔ گوٚو شریٖف، رحیٖم رلان چھا؟ فعیٖل، یہِ چھُ فعیٖل کِس وزنس پٮ۪ٹھ۔ اَمیُک مطلب گوٚو، ییٚمِس منٛز شرافت آسہِ تورے، أمِس مۄکلہِ نہٕ یہِ، أمِس روزِ اندستانی شرافت۔ گوٚو رحیٖم گوٚو سُہ رحمت عطا کرن وول، سُہ رحم کرن وول۔ ییٚلہِ یہِ رحیٖم رحمت کرِ عطا، پتہٕ چھُنہٕ اتھ اینڈ کینٛہہ۔ گوٚو تام الرحمہ، مکمل رحمت۔ یہِ مکمل رحمت چھِ ٲخرتس منٛز، جنتس منٛز۔ کٔرتن اللہ تعالیٰ اسہِ تہِ عطا، سانٮ۪ن والدینن، سانٮ۪ن بیٚنٮ۪ن باین، سانٮ۪ن یارن دوستن، سانٮ۪ن رشتہٕ دارن، تمام مسلمانن، سانٮ۪ن متعلقینن۔ تۄہہِ چھا کتھ سمجھ یِوان؟ گوٚو تام الرحمہ، یہِ چھِ ہمیشہِ خٲطرٕ رحم۔ یِتھ پٲٹھۍ أسۍ، یِم صفات چھِنہٕ عارضی، یِم صفات چھِنہٕ عارضی کینٛہہ، یِمن منٛز چھُ دوام۔ یِہے رحمت آسہِ قیامتُک دۄہ مُسلمانن پٮ۪ٹھ، با ایٖمانن پٮ۪ٹھ، یِمن اللہ پاک رٲضۍ گژھِ۔ یِہے رحمت۔ رحیٖم۔ تہٕ مےٚ کریو تۄہہِ عرض، بہٕ کرٕ اختتام، مےٚ کریو تۄہہِ عرض، باہس منٛز چھُ اشارٕ آقا علیہ الصلوۃ والسلامن کُن، کریوم نا عرض؟ تَمے چھِ لیکھان قاضی ثناء اللہ پانی پتی مجددی عثمانی علیہ رحمت تفسیر مظہریس منٛز عمر بن عبدالعزیز رحمہ اللہ سُنٛد قول فرماوان، تِمو فرمو، با گژھِ لیکھُن زیوٗٹھ۔ تَمے وٕچھِو تُہۍ، یُس تہِ زانن وول آسہِ، سُہ لیکھِ نہٕ با ژھوٚٹ، با گژھِ لیکھُن زیوٗٹھ۔ با گژھِ زیوٗٹھ لیکھُن۔ وٕچھِو وۄنۍ، اکھ کتھ کرٕ بہٕ بیٚیہِ عرض تہٕ بہٕ کرٕ اختتام۔ بسم اللہ الرحمن الرحیم۔ وٕچھِو، ییٚلہِ کانٛہہ تہِ کٲم وجوٗدس آسہِ اَنٕنۍ، اَمہِ خٲطرٕ کیٛاہ چھُ ضروٗرت؟ تۄہہِ ووٚنوٕ، اسباب چھِنہ ضروٗرت؟ کانٛہہ تہِ کٲم وجوٗدس اَننہٕ خٲطرٕ کیٛاہ چھُ ضروٗرت؟ ییٚلہِ سٲری اسباب آسن موٗجوٗد، تیٚلے ہٮ۪کو کٲم کٔرِتھ۔ سٲری کائناتٕکۍ اسباب گژھن موٗجوٗد آسٕنۍ، تیٚلی پکہِ کائنات۔ اللہ، اللہ، اتھ منٛز چھُ اُکنُے اشارٕ۔ کیازِ؟ اللہ چھُ تتھ ذاتِ پاکس نامِ پاک، یۄس ذاتِ پاک صفاتِ کمالن ہٕنٛز جامع چھِ۔ تۄہہِ چھا توجہ؟ اللہس منٛز چھُ اشارٕ کہِ تمام اسباب موجود تھاون وول چھُ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ ییٚلہِ وۄنۍ اسباب چھُ موجود، اسباب چھُ موجود، وۄنۍ گژھن نہ یِم اسباب ان تہِ واتٕنۍ۔ مثلاً تۄہہِ چھُو گژھُن سرینگر، سبب کیٛاہ چھُ؟ گٲڑۍ۔ گۄڈٕ گژھِ نا گٲڑۍ موجود آسٕنۍ۔ ییٚلہِ وۄنۍ گٲڑۍ موجود چھِ، پتہٕ گژھِ نا یہِ برابر سرینگر تہِ واتٕنۍ۔ اللہ تعالیٰ بچٲیِن، اتھ زن آو ٹاس۔ سبب موجود آسٕنۍ۔ اللہ، بسم اللہ کِس اللہس منٛز چھُ اُکنُے اشارٕ۔ پتہٕ سبب اندس تانۍ واتُن۔ یہِ چھُ الرحمن الرحیمس منٛز چھُ اُکُن اشارٕ۔ اللہ جل شانہ، اتھ منٛز چھُ اشارٕ کہِ تمام سبب موجود تھاون وول چھُ ذاتِ پاکِ حضرت اللہ جل شانہ۔ الرحمانس منٛز چھُ اشارٕ یِم سبب اندس واتناوٕنۍ۔ ییٚلہِ وۄنۍ تُہۍ سرینگر وٲتِوٕ، گۄڈٕنٮ۪تھ گٲڑۍ تہِ موٗجوٗد، پتہٕ یہِ گٲڑۍ سرینگر وٲژ، سرینگرٕ چھُو تۄہہِ کٲم، سۄ کٲم تہِ گژھِ نا نیرٕنۍ۔ تَمہِ خٲطرٕ چھُ رحیٖم۔ بسم اللہ الرحمن الرحیم۔ فرماوان، ٹایم گوٚوا؟ حضرت سعید بن ابی سکینہ، تِم فرماوان، امام قرطبی لیکھان، فرماوان، حضرت علی رضی اللہ عنہُن وُچھ اکھ شخص لیکھان، بسم اللہ الرحمن الرحیم۔ حضرت علیَن فرموس، خوبصورت لیکھ۔ کیٛاہ لیکھ؟ خوبصورت لیکھ۔ کیٛازِ؟ أکۍ شخصن لیوٚکھُے بسم اللہ الرحمن الرحیم خوبصورت۔ یہِ اکہِ لٹہِ خوبصورت بسم اللہ الرحمن الرحیم لیکھنس پٮ۪ٹھ بخشُے تٔمِس خۄدایَن۔ امام قرطبی لیکھان۔ اچھا، بیٛاکھ چیٖز بوٗزِو تُہۍ۔ سعید بن ابی سکینہ یِمے فرماوان تفسیر قرطبیَس منٛز، فرماوان، أکۍ شخصن وُچھ کاغذس پٮ۪ٹھ لیکھِتھ بسم اللہ الرحمن الرحیم۔ تٔمۍ تُل سُہ تھوٚد تہٕ کوٚرنس بوسہٕ، تھوٚوُن پننٮ۪ن أچھن پٮ۪ٹھ۔ فرماوان امام قرطبی، سعید بن ابی سکینہ چھُ بیان کران کہِ بسم اللہ الرحمن الرحیم کاغذس پٮ۪ٹھ لیکھِتھ تھوٚد تُلُن تہٕ چشمن پٮ۪ٹھ تھاوُن أمِس شخصہٕ سُنٛد، یِہوٚے اکھ عمل بنے أمۍ سٕنٛدِ بخشنُک سبب۔ وۄنۍ أسۍ ما ونو اللہ پاکس، اسہِ پوٚرُے ییٖتہِ لٹہِ بسم اللہ الرحمن الرحیم، اسہِ کوٚرُے ترٛٮ۪ن مجلسن منٛز بسم اللہ الرحمن الرحیم؟ أسۍ دپوس، اسہِ کوٚر نہٕ کِہیٖنۍ، اسہِ توٚگ نہٕ کِہیٖنۍ۔ ٹھیٖک چھا؟ تیٚلہِ کیٛاہ، وۄنۍ کیٛاہ منٛگوس ییٚلہِ نہٕ توٚگُے کینٛہہ؟ دَپوس، ییٚمہِ ساتہٕ، تَمہِ ساتہٕ أنِتھ منٛگنَے نبی سٕنٛدِس اُمتَس منٛز پنٛنہِ فضلہٕ سۭتۍ، ژٕ ہٮ۪کہٕ ہَکھ أسۍ پٔتمٮ۪ن اُمتَن منٛز تہِ أنِتھ، یا ژٕ ہٮ۪کہٕ ہَکھ أسۍ ہوٗن بَنٲیِتھ، اِنسان بَنٲیِتھ۔ ییٚلہِ یُتھ فضل کوٚرُتھ پانَے، وۄنۍ کر تہٕ یُتھ فضل اَسہِ بخٕش تہٕ اَسہِ کر تہٕ دۄشوَے جہاں آباد۔ اچھا، حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، امام قرطبی لیکھان، حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، جہنمس چھُ 19 ملک۔ کٔژ؟ 19 فرشتہٕ چھِ جہنمس پٮ۪ٹھ آمٕتۍ مقرر کرنہٕ۔ یہِ چھُ امام قرطبی لیکھان، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ سٕنٛز روایت۔ فرماوان، یُس بسم اللہ الرحمن الرحیم پرِ، یُس یژھان چھُ بہٕ گژھٕ جہنم کیو یِمو 19 فرشتو نِش گژھُن آزاد، بسم اللہ الرحمن الرحیمس منٛز چھُ 19 حروف۔ بسم اللہ الرحمن الرحیمُک اکھ حرف پرُن أکِس جہنم کِس فرشتس نِش گوٚو آزاد، دوٚیِم پوٚرُن بیٚیِس نِش گوٚو، سورُے بسم اللہ الرحمن الرحیم پوٚرُن جہنم کٮ۪ن 19 فرشتن نِش گوٚو آزاد۔ تۄہہِ چھا کتھ سمجھ یِوان؟ امہِ پتہٕ فرماوان حضرت نوح علیہ السلام، تِمو ییٚلہِ پوٚر، طوٗفان اوس نا اللہ تعالیٰ سٕنٛدِ طرفہٕ تتھ قومس، تِمو ییٚلہِ پوٚر بسم اللہ، تمہِ ساتہٕ اوس نہٕ بسم اللہ الرحمن الرحیم کینٛہہ۔ اللہ پاک سٕنٛدِ نامہِ پاک سۭتۍ ٲسۍ پٔتمٮ۪ن اُمتن منٛز شروٗع کران، مگر یِم بسم اللہ الرحمن الرحیم لفظن منٛز نہٕ بسم اللہ اوس۔ فرماوان، أمۍ پوٚر بسم اللہ مجریہا و مرساہا۔ فرماوان، طوٗفان رُکیو، طوٗفان رُکیو۔ رُکاوُن اوس اللہ پاکس، مگر سبب کیٛاہ بنوونس؟ بسم اللہ پرُن بنوونس سبب۔ تہٕ یُس وۄنۍ پوٗرٕ عمرِ پرِ بسم اللہ، تٔمِس میلہِ نا نجات؟ دیٖتن اللہ پاک اسہِ تہِ توفیق، اسہِ کٔرِن اللہ پاک امیُک توفیق عطا، اسہِ تھٲیِن اللہ پاک تِمنٕے اعمالن سۭتۍ یِمن منٛز سُہ رٲضۍ چھُ۔ حضرت عیسیٰ علیہ السلامن نیوٗ اکہِ دۄہ تشریف قبرستان مٔنٛزۍ۔ اتہِ وُچھُکھ أکِس قبرِ منٛز عذاب چلان۔ ییٚلہِ پننہِ کامہِ پٮ۪ٹھ اوٚنُکھ واپس تشریف، اتہِ وُچھُکھ اتھ قبرِ منٛز نعمت۔ کیٛاہ؟ اتھ قبرِ منٛز نعمت، أمِس یہِ عٲش کران، یہِ باغاتن سٲر کران۔ عیسیٰ علیہ السلامن کٔر نماز ادا، دعا کوٚرُن، بٲری تعالیٰ، وُنۍ اوس یہِ عذابس منٛز، اورٕ آوُس بہٕ واپس، یہِ چھُ راحتس منٛز، وجہ کیٛاہ؟ فرمونس، أمِس آو وحی کرنہٕ، ییٚلہِ ہسا یہِ دُنیا منٛز درٛاو یہِ شخص، أمۍ سٕنٛز خاندارِنۍ ٲس، تٔمِس اوس حمل، تٔمِس ٲس اللہ پاکن بخشش کٔرمٕژ عطا۔ ییٚلہِ یہِ گُزریو، پتہٕ بچہٕ زاو، بچہٕ گوٚو بوٚڑ، أزۍ آو سُہ درسس سوزنہٕ، اُستادن پرنوو سُہ میون نامہِ پاک۔ تہٕ میٲنِس رحمتس گوٚو نہٕ یہِ گوارا کینٛہہ۔ کہِ بۄنہٕ زٔمیٖنَس ہیٚرٕ پَرِ نیٚچوٗ میون نامہِ پاک، تہٕ تَل زٔمیٖنَس دِمہٕ ہا بہٕ أمۍ سٕنٛدِس مٲلِس عذاب۔ مےٚ کوٚر تَمے یہِ آزاد، أمۍ پوٚر میون نامہِ پاک۔ اس لیے اللہ تعالیٰ سٕنٛدِ نامہِ پاک سۭتۍ، یعنی بسم اللہ الرحمن الرحیم سۭتۍ کوٚر اَسہِ، توٚگ نہٕ کَرُن کینٛہہ۔ وۄنۍ یُتھُے تٔمۍ اَسہِ طاقت دیُت، تَمہِ آیہِ کوٚر، بسم اللہ الرحمن الرحیم سۭتۍ کوٚر اَسہِ آغاز۔ انشاءاللہ، انشاءاللہ، وۄنۍ گژھِ دوٚیمہِ مجلسہِ منٛز براہ راست درسِ قرآن شروع انشاءاللہ۔ سُہ درسِ قرآن کرٕ بہٕ منتخب انشاءاللہ۔ وٕچھو، اُستادس سۭتۍ تہِ کرو مشورٕ، شوکت صٲبس سۭتۍ تہِ کرو مشورٕ۔ أسۍ کانٛہہ سورہ شریف تُلوا قرآنِ مجیدُک، کانٛہہ خاص سورہ، کِنہٕ أسۍ کرو ابتدا پٮ۪ٹھَے شروع انشاءاللہ۔ مگر مےٚ اوس تۄہہِ عرض کوٚرمُت، اکھ مجلس ہسا کرو أسۍ قرآنِ مجید کٮ۪ن فضٲیلن پٮ۪ٹھ، قرآنِ مجید کٮ۪ن حقوٗقن پٮ۪ٹھ، قرآنِ مجید کِس عظمتس پٮ۪ٹھ، قرآنِ مجیدٕچ کۭژاہ چھِ اَسہِ ضروٗرت۔ تہٕ انشاءاللہ وٕچھو، درسِ قرآن گژھِ ہا براہ راست شروع، کِنہٕ أسۍ کرو وۄنۍ قرآنِ مجیدس متعلق اکھ مجلس، تَمہِ پتہٕ کرو درس شروع۔ تۄہہِ تام واتہِ پیغام انشاءاللہ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، تُہنٛدی پاسہٕ تھٲیِن مےٚ تہِ سلامت۔ رۄب کٔرِنو تۄہہِ تہِ یٲری، رۄب کٔرِن مےٚ تہِ یٲری، رۄب کٔرِنو تۄہہِ تہِ آباد، رۄب کٔرِن مےٚ تہِ آباد، تمام مُسلمانن کٔرِن آباد۔ مےٚ چھُ بار تھوڑا واریاہ، اَکہِ طرفہٕ تہِ چھِ ذِمہٕ دٲری، بیٚیہِ طرفہٕ تہِ ذِمہٕ دٲری، بیٚیہِ طرفہٕ تہِ ذِمہٕ دٲری۔ اگر نہٕ سُہ تار دِیہِ، کُنے لگو نہٕ، تیٚلہِ گژھو یِرٕ۔ دُعا کٔرِو میانہِ خٲطرٕ۔ بہٕ تہِ کرٕ وٕنکیٚس دُعا، تُہۍ کٔرِو آمیٖن۔ دَپُس، یا اللہ، مےٚ نابکارس تہٕ نالایقس دِ پرٛٮ۪تھ رنٛگہٕ تار۔ پرٛٮ۪تھ رنٛگہٕ دِ تار۔ پرٛٮ۪تھ رنٛگہٕ دِ تار۔ بے اولادن اولاد، بے روزگارن روزگار، بیمارن شفا، بے حیان حیا، بے شرمن شرم، بے ہدایتن ہدایت۔ اَسہِ کر دیٖن دُنیا اہل مال عفو عافیت عطا۔ آمیٖن۔ وصلی اللہ تعالیٰ۔